بہٕ چھُس سارنٕے خیر مقدم کران سٲنِس پروگرامس منٛز یُس آز چھُ اَسہِ 21 لیکچر یتھ سیرا لیکچر سیریٖز پٮ۪ٹھ. تہٕ یِتھ پٲٹھۍ تۄہہِ پاے آسیو زِ یُس اَسہِ ٹاپِک چھُ سُہ چھُ واریاہ اہم واریاہن معنن منٛز. سون ٹاپِک چھُ یہِ زِ ختمِ نبوت اور رسول کامل صلی اللہ علیہ وسلم کی عالمگیر نبوت, یعنی یۄس فاینیلٹی یۄس ظٲہِر چھِ کٔرمٕژ اللہ تعالیٰ ہَن قرآنِ مجیٖدَس منٛز بیٚیہِ رسول پاک صلی اللہ علیہ وسلم تہِ چھِ پنٛنٮ۪ن احادیٖثو سۭتۍ کٔرمٕژ بیان. تہٕ تٔتھۍ پٮ۪ٹھ دِنۍ اَسہِ آز روشنی برادر سرفراز صٲب, تہٕ بہٕ کَرٕ تِمَن ویٚژھِ مۄنٛجہِ گُزٲرِش زِ تِم کَرَن پَنُن پرٛوگرام پیش تہٕ اَسہِ کَرَن اَمہِ نِش روشنَس. اِنشاء اللہ تُہۍ کٔرِو سٹارٹ سرفراز صٲب, کٔرِو تُہۍ پَنُن مایِک آن. میٛٲنۍ آواز چھِ یِوان؟ بِلکُل بِلکُل. نحمدُہُ وَنُصَلِّي عَلَى رَسُولِهِ الْكَرِيمِ أَمَّا بَعْدُ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا إننا آمنا فاغفر لنا ذنوبنا وقنا عذاب النار. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. معزز مكرم شركاء حضرات, سلام الله تعالى ورحمة الله وبركاته. حمد و ثنا پتہٕ ٲسِن درود و سلام کایِنات کِس رہبر اعظم محمد مصطفیٰ صلی اللہ علیہ وسلمن پٮ۪ٹھ, یِم سانہِ خٲطرٕ وٲحد کٲمِل رہنما تہٕ رہبر چھِ. آز یُس موضوع چھُ مقرر کرنہٕ آمُت, سُہ موضوع چھُ ختمِ نبوت اور رسول اللہ صلی اللہ علیہ وسلم کہِ عالمگیر نبوت. یہِ موضوع چھُ انتہٲیی اہم ترین موضوع اور اتھ موضوعس اندر چھُ مختلف موضوعات مُشتمِل. یہِ چھُنہٕ صرف اکھ موضوع کینٛہہ, بٔلکہِ ختمِ نبوت چھُ الگ موضوع اور رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ عالمگیر نبوت یہِ چھُ اکھ الگ موضوع, اور دۄنوٕنی موضوعن چھُ پانہٕ ؤنۍ مُناسبت تہِ تہٕ ربط تہِ. یوٗت کالہٕ اَمہِ موضوعٕکۍ یِم بُنیٲدی نُکات چھِ, اتھ منٛز چھِ ترٛےٚ بُنیٲدی نُکات. گۄڈنیُک نۄقطہٕ چھُ ختمِ نبوت, یہِ چھُ انتہٲیی اہم ترین جُز اَمہِ موضوعُک, اور تَمہِ پَتہٕ چھُ دوٚیِم جُز اَمہِ موضوٗک, سُہ چھُ اَمِچ عالمگیٖریت, یعنی رسول اللہ صلی اللہ علیہ وسلم بحیثیتِ عالمگیٖر پیغمبر. اَتھ پٮ۪ٹھ کَرو آز اِنشاء اللہ مُستان کَتھ. مےٚ چھُ گُزٲرِش یہِ کہِ سٲری یِم تہِ سٲنۍ شارِقیٖن چھِ یِم تھاوَن پنٛنٮ۪ن پانَس بٕتھِ کَنۍ قلم تہٕ بیٚیہِ کاپی سۭتۍ, کانٛہہ کانٛہہ نۄقتہٕ چھُ یُتھ آسان یُس قٲبلِ نوٹ چھُ آسان, سُہ تِم کَرَن تِم سۭتۍ سۭتۍ نوٹ. تہٕ بہٕ یِم پنٛنِس موضوٗعَس کُن. موضوٗع سون چھُ ختمِ نبوت اور رسول اللہ صلی اللہ علیہ وسلم کی عالمگیٖر نبوت. گۄڈنٮ۪تھ کَرو أسۍ کَتھ نبوتٕچ. نبوت کَتھ چھِ وَنان, نبی آسُن کیٛاہ گوٚو. یُتھ کال تعلُق نبی چھُ, نبیَس چھُ اَکھ لغوی معنیٰ تہِ آسان اور اِصطلاحی معنیٰ تہِ آسان. نبی کَتھ چھِ وَنان, نبی چھُ نبوت لفظ درٛامُت نبا آمٕژ. نبا چھِ وَنان خبرِ, یِتھ پٲٹھۍ تۄہہِ بوٗزمُتُے آسہِ یا پوٚرمُتُے آسہِ قرآنِ کٔریٖمَس اَندَر بِسمِ اللہِ الرحمٰنِ الرحیٖم, اما یتسا الوٗن انہِ نبا العظیٖم, اَتنٮ۪س چھُ لفظ نبا استعمال آمُت کَرنہٕ, یعنی خبر. نبی وَنو تٔمِس یُس کانٛہہ خبر اَنہِ, اور خبر چھِ مُراد چھُ یَتھ جایہِ وحی الٰہی, اور یُس اَتھ منصبَس پٮ۪ٹھ یہِ کٲم اَنجام دی, یہِ چھُ نبوتٕچ کارنام اَنجام دِوان. گوٚو نبی گوٚو سُہ اِنسان یُس خبر واتنایہِ پَروَردِگار سٕنٛز عوامَس تانۍ. یہِ گوٚو اَمِچ لغوی معنیٰ. اِصطلاحن ماننَس اَندَر چھُ یِوان نبی تٔمِس شخصَس وَننہٕ ییٚمِس پَروَردِگار وحی کَرِ نٲزِل بَذٔریعہِ فرِشتہٕ, یا دِلَس منٛز ترٛایَس, یا اِلکا کَرٮ۪س, یا براے راست کلام کَرٮ۪س, أمِس چھُ نبی وَننہٕ یِوان. نبی سٕنٛز ضوٚرَتھ چھےٚ کیٛازِ, ٲخر نبی کیٛازِ چھُ ضروٗری آسان؟ پَروَردِگارَن چھِ اِنسانَس حواشے خمسا تھٲمٕتۍ, اور یِمو حواشے خمسو سۭتۍ چھُ اِنسان اِدراک کَران, نالیج حٲصِل کَران, اوٚبزٔرٕو کَران. یِم سٲری چیٖز چھُ کَران اِنسان حواشے خمسو سۭتۍ. أچھو سۭتۍ چھُ وٕچھان, زبان سۭتۍ چھُ ٹیسٹ کَران, کَنو سۭتۍ چھُ بوزان, سِکِل سۭتۍ چھُ محسوٗس کَران. یِم سٲری چیٖز چھُ اِنسان حواشے خمسو سۭتۍ کَران اِدراک, چھُ وٕچھان دُنیاہَس اَندَر کیٛاہ چھُ, سَراوڈِنٛگَس منٛز کیٛاہ چھُ, أنٛدۍ پٔتۍ کیٛاہ چھُ. مگر اَمہِ علاوٕ یُس دُنیا چھِ,
یُس أمۍ سٕنٛدۍ اِخلٲقی دُنیا چھُ، یُس أمِس روحٲنی پہلوٗ چھُ، یُس أمِس ہدایتُک معاملہٕ چھُ، یہِ گژھِ نہٕ أمِس حٲصِل حواشے خمسو سۭتۍ کینٛہہ. اَمہِ خٲطرٕ چھُ اکھ ڈِواین اکھ پیغام ضوٚرَتھ، ڈِواین میسیج ضوٚرَتھ، اور یُس ڈِواین میسیج چھُ أمِس پیغمبر اَنان، اور یہِ ہیٚکہِ تیٚلی مُمکِن گٔژھِتھ ییٚلہِ اکھ نبی اَنہِ تشریٖف، اور یہِ اَنہِ سُہ ڈِواین پیغام پروردِگار سٕنٛدِ طرفہٕ، اور یہِ واتنایہِ أکِس اِنسانَس تانۍ. اِنسانیتَس چھُ ضروٗری سُہ رہنُمٲیی، سُہ رہبٔری، سُہ ڈِواین پٕلان یُس پروردِگار أمِس تانۍ واتنایہِ. اور پروردِگار چھُ کینٛہہ خاص لُکَن، کینٛہہ خاص رِجالَن اَمہِ خٲطرٕ مُنتخب کَران، اور یِمَن رِجالَن أسۍ نبی چھِ وَنان. یہِ ٲس کَتھ نبوتٕچ. اَتٮ۪ن چھُ بیٛاکھ سوال تہِ پٲدٕ گژھان، مُختٔلِف الفاظ چھِ نبی کِس حوالَس اِستعمال کَران، پیغمبر چھِ کَران، پیمبر تہِ چھِ کَران، نبی تہِ چھِ کَران، رسوٗل تہِ چھِ کَران. گۄڈنِکۍ زٕ لفظ یِم مےٚ تۄہہِ وۄنۍ، پیغمبر تہٕ پیمبر، یِم چھُ اکثر و بیشتر أسۍ اِستعمال کَران اردوٗ پٲٹھۍ. پیمبر تہِ اردوٗ پٲٹھۍ، پیغمبر تہِ اردوٗ پٲٹھۍ، پیغمبر تہِ فارسی پٲٹھۍ، پیمبر تہِ فارسی پٲٹھۍ. اَتھ چھُنہٕ عربی لفظَس سۭتۍ کانٛہہ تعلُق کینٛہہ. پیغمبر کٔمِس وَنو؟ یُس پیغام اَنہِ. پیمبر کٔمِس وَنو؟ یُس پیام اَنہِ. یہِ چھُ اردوٗ اِصطلاح نبیَن خٲطرٕ اِستعمال گژھان، مگر یُتھ کال تعلُق عربی اِصطلاحَن اَندَر چھُ. عربی اِصطلاحَس اَندَر چھُ مخصوٗص زٕ لفظ اِستعمال یِوان کَرنہٕ، اَکھ چھُ نبی، بیٛاکھ چھُ رسوٗل، اور دۄنوٕنی چھِ اِصطلٲحی ماننہٕ منٛز اَکھ باریٖک فرق. اَکھ نبی کَتھ چھِ وَنان اور رسوٗل کَتھ چھِ وَنان. چوٗنٛکہِ یہِ سٲرٕے ٹٔرمنالجی چھِ یَتھ پوٗرٕ موضوٗعَس اَندَر ضوٚرَتھ، اِسلیے چھُ ضٔروٗری بَنان کہِ گۄڈنٮ۪تھ کَرو أسۍ یِمَن دۄن اَہم تریٖن الفاظَن پٮ۪ٹھ کَتھ. نبی کٔمِس چھُ وَنان تہٕ رسوٗل کٔمِس چھُ وَنان؟ عموٗمی طور تھٲیِو تُہۍ یہِ چیٖز یاد، نبی تہِ چھُ پیغمبری آسان تہٕ رسوٗل تہِ چھُ پیغمبری آسان، مگر منصب کہِ اعتبار چھُ رسوٗل نبیَس کھۄتہٕ تھوٚد آسان. نبی چھُ ہر اکھ، رسوٗل چھُ نبی آسان، مگر ہر اکھ نبی چھُنہٕ رسوٗل آسان کینٛہہ. یہِ چھُ اکھ اہم نۄقطہٕ اکھ. بیٚیہِ وَنہٕ، بیٚیہِ کَرٕ بہٕ رِپیٖٹ یہِ چیٖز، ہر اکھ رسوٗل چھُ نبی آسان، مگر ہر اکھ نبی چھُنہٕ رسوٗل آسان کینٛہہ. تہِ کیاہ معنی گوٚو؟ نبی چھُ آسان قومَن نبی، مگر رسوٗلَس اَندَر چھُ کینٛہہ خاصیت آسان. سُہ خاصیت کیاہ چھِ آسان؟ نبی رسوٗل چھُ آسان صاحبِ شریعت، اور نبی چھُ آسان تٔتھۍ شریعتَس فالو کَرَن وول یا سُے شریعت مُکمل کَرَن وول. رسوٗل چھُ آسان نٔو شریعت ہیٚتھ، نبی چھُ پرٛٲنی شریعت پَکناوان برونٛٹھ. أکسی وقتَس منٛز چھُ آسان نبی تہِ تہٕ رسوٗل تہِ موٗجوٗد. مِثال کے طور پر حضرت ہارون، حضرت موسیٰ، علی نبینا علیہ الصلوۃ والسلام، دۄشوے چھِ نبی، مگر اکھ چھُ ژھوٚرُے نبی یوت، بیٛاکھ چھُ نبی آسنَس سۭتۍ سۭتۍ رسوٗل تہِ. حضرت موسیٰ چھُ رسوٗل، اور حضرت نبی چھُ آسان، حضرت ہارون چھُ آسان نبی. گوٚو یہِ چھُ تھاوُن یاد، نبی چھُ آسان صاحبِ شریعت، مگر رسوٗل چھُنہٕ آسان، نبی چھُ آسان فالو کَران رسوٗلَس، رسوٗل چھُ آسان صاحبِ شریعت. یہِ چھُ اکھ بُنیٲدی، اکھ دقیٖق فرق نبی تہٕ بیٚیہِ رسوٗل آسنَس. گۄڈنیُک رسوٗل کُس اوس؟ اکثر چھُ أسۍ وَنان گۄڈنیُک اِنسان یُس پٲدٕ کَرنہٕ آو سُہ چھُ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام، مگر حضرت آدم اوس گۄڈنیُک نبی، حضرت آدم اوس نہٕ گۄڈنیُک رسوٗل کینٛہہ. گۄڈنیُک رسوٗل یُس اوس سُہ اوس حضرت نوح علیہ الصلوۃ والسلام. وۄنۍ اگر بہٕ یہِ کَتھ چھُس کَران، اَتھ گوٚژھ پٔتۍ کِنۍ دٔلیٖل تہِ آسٕنۍ. أمِچ دٔلیٖل چھُ اکھ طویٖل حدیٖثہ اکھ یُس اِمام ترمذیَن پَنٕنہِ کِتابہِ اَندَر جمع چھُ کوٚرمُت، یَتھ حدیٖثہ اَندَر مُختٔلِف لُکھ گژھن قیامتہٕ کہِ دۄہ مُختٔلِف پیغمبرَن نِش، اور تِمَن کَرَن زارپار کہِ تُہۍ کٔرِو پَروَردِگار سٕنٛز بارگٲہی اَندَر سٲنۍ سُفٲرِش، اور یِم پیغمبر کَرَن پَنُن عُذُر بیان، أسۍ ہٮ۪کو نہٕ پَروَردِگار بٕتھِ کَنۍ گٔژھِتھ. اور یِمَے لوٗکھ گژھن حضرت نوح علیہ الصلوۃ والسلامَس اور فرماونَس، کیٛاہ وَنَس؟ فیقولون یا نوح انت اول رسول، اے نوح پَتھ ژٕ کَر پَروَردِگارَس بٕتھِ کَنۍ سٲنۍ سُفٲرِش، اول رسول، ژٕ چھُکھ گۄڈنیُک رسوٗل. یہِ حدیٖث پاک چھُ اِمام ترمذیَن اوٚنمُت، اور اَمہِ نِش کوٚر یہِ حُکُم اِستنباط اَسہِ کہِ گۄڈنیُک رسوٗل یُس دُنیاہَس منٛز اوس سوزنہٕ آمُت، سُہ اوس حضرت نوح علیہ الصلوۃ والسلام. اَمہِ پَتہٕ پیغمبر تہِ آسان آمٕتۍ، رسوٗل تہِ آسان آمٕتۍ، اور أکِس سٔروے مُطابِق یُس سٔروے چھُ کوٚرمُت ڈاکٹر حمید اللہ علیہ رحمان پَنٕنٮ۪ن کِتابَن اَندَر، تِم چھِ وَنان کہِ یُس تعداد چھِ اَمبیا کِرامَن ہِنٛز سُہ چھِ کَمو بیش اکھ لَچھ تہٕ 24,000 پیغمبر، یِمَن اَندَر 315 رسوٗل چھُ. پیغمبر یا نبی ؤنۍتوکھ، 1,24,000 نہٕ اَمبیا کِرام، مگر یِم صاحبِ شریعت چھِ بَنیمٕتۍ تِم چھِ 315، اور اَتھ منٛز تہِ چھِ واریاہ کَم تِم رسوٗل یِہٕنٛز اَسہِ پَتہٕ بَیوگرٛافی معلوٗم چھِ یا یِہٕنٛز تِم کِتابہٕ معلوٗم چھِ یِم بَس قۄرانَن کُنہِ کُنہِ جایہِ دَرٕج چھےٚ کَرِمَژٕ. چوٗنٛکہِ سون چھُ آزٕ موضوٗع ختمِ نبوت، ختم کَتھ چھِ وَنان، اَمہِ حوالہٕ تہِ تھٲیِو واریاہ چیٖز یاد تُہۍ. یُس یہِ قادیانیتُک مَسلہٕ چھُ، تِہنٛدِ اعتبار چھُ ختم لفظ مَسخ کَرنہٕ آمُت،
تم ختمس اخ بدل انٹرپریٹیشن کر تم ونان ختم موہر تراس اور تہ موہر تر مطلب کیا یمس یمس نبی اکرم صلی اللہ علیہ وسلم نبوت موہر تر تصدیق کر سہ انبیاء سہ نبیو اندر یہ کور یمو پہ بت پروپگیٹ اور ونک مرزا غلام احمد قادی نبیو اندر اخ نبی اخ اگر ختمک معنی یہ چیز کی ختم لفظ آمت قرآن اندر استعمال کرنا اور ختم لفظ آمت حدیث پاکن اندر تی استعمال کرنا یوت کال تعلق لغوی اعتبار ختمک ختم ونان فنش کرنس اس پر کشر پر ختم کرن اردو پر ختم کرن عربی اندر تو ختمک لگ بھگ لگ بھگ یہ مان استعمال کر مانا کر تو پیش مثال کے طور پر عربی اندر ونان ختم العمل امی مطلب کیا گو فراغ من العمل انسان گو پن عمل نش فارغ یعنی کم گئی کمپلیٹ ورک ہیز بین ڈن ات ون ختم العمل کم گئی کمپلیٹ اتھے پہ ونان ختم العنایہ یعنی ٹھانڈ آو کر بانس ام پہ گنجائش ات بانس مز گھس کھانا چیز اینٹر ات پہ ختم العنایہ یعنی نہ نیر ام بان مز نبر کی نہ گھس ات بانس اندر کی داخل اتھے پہ بیاکھ چیز ختم الکتاب کتاب پہ آئی موہر کر اس پہ کھانا لیٹر لکھان کھانا چٹ لکھان کن جائیں پہ پوسٹ آفس تراان تم پوسٹ آفس کران ات خط سیل تاکہ یوت کال یہ خط پنس مقامس تو منزلس پہ وات تیت کال گوس نت خطس کھانا کھولن ات سیل کرنا ونان ختم یا اتھے پہ ختم القلب دلس پہ موہر کریں یعنی دلچ سمجھ بوجھ فہم فراست یہ ختم کریں ات ونان ختم القلب اس پہ قرآن کریم فرمان بسم اللہ الرحمن الرحیم ختم اللہ علی قلوبہم اتن دلن پہ آئی موہر کرن یعنی یہ صلاحیت آئی سلب کرن اس صلاحیت سمجھنچ بوجھنچ فہم و فراست یہ آئی ساری ختم کرن اور ام خاطر لفظ ختم کرنے یوان وہ ختم کرن مطلب گو تصدیق کرن کی ختم کے معنی ہوتے ہیں کسی چیز کو سیل کرنا کسی چیز کو بند کرنا کان چیز مکمل طور پر بند کرن حتی نبوت عقلی دلیل کیا چھ اس انسان تہ عقل تھوان شعور تھوان فہم تھوان تمس یہ کت بالکل بخوبی معلوم کہ پیغمبر چھن روز روز یوان کی پیغمبر چھن بار بار یوان کی چھن بار بار پد کرنے یوان کی پیغمبر سن یون آسان اکہ خاص ڈیوائن پلانس تحت کہ تہ آس باسان کہ پیغمبر میں یہ ہر کن جائے پیغمبر میں یہ ہر کن قومس اندر بہت سی قومیں ایسی گزری ہیں جہاں پہ کوئی پیغمبر نہیں آیا ہے اور بہت سی قوم ایسے بھی آئے ہیں یس مز بار بار پیغمبر آئے سوزن یہ پروردگار سن ڈوائن پلان آسان اور یاد گوس تھاون پیغمبر سن زندگی ہند کلائمیکس آسان تم سن انم تعلیم یوت کال تم سن تعلیم زندہ آس تر قومس اندر سمجھن پیغمبر سند یم دم سہ تعلیم تو سہ پیغام فوت گھ تر قومس اندر یہ پیغمبر تو فوت گا مثال کے طور پر مثال اخ یاد پہ حضرت امام ترمذی علیہ الرحمہ سن تم فرماوان ترمذی لکھنے وز ونان یت گرس اندر مین یہ ترمذی شریف موجود آ سہ گو سمجھن کہ مینس گرس من رسول اللہ صلی اللہ علیہ وسلم موجود اصل مراد کیا تہد تم ونان تمام تم اقوال یم اقوال رسول اللہ صلی اللہ علیہ وسلم فرمت تم کتاب اندر میں جمع کرمت گو اس یہ کتاب پڑھ تمس باس بظاہر سود کہ رسول اللہ صلی اللہ علیہ وسلم کلام کران تم زند مینس گرس اندر یت کتاب کی وسطل سی اتھے پہ عقلی شعوری طور یہ چیز اس پیغمبر پیغام ہوں یہ پیغمبر تیت کال ات قومس من زندہ آسان شعوری طور تیت کال ام سند پیغام ام سن کتاب ام سن تعلیم ات قومس اندر زندہ آس یم دم یہ قوم یہ تعلیم ترا یہ پیغام ترا یہ علم پیغام ترا سوری یہ پیغمبر تو موجود روزان کہین مثال کے طور پر حضرت موسیٰ سن پیغام رود یہودین اندر موجود کی حضرت موسیٰ تہ رود نہ موجود کی حضرت عیسیٰ سن پیغام آو مسخ کرنے عیسائیو ذریعہ اور حضرت عیسیٰ سن سو ساری تعلیم گئی مسخ تمیک مطلب گو حضرت عیسیٰ تہ موجود ات قومس اندر کی اتھے پہ تم کتاب یم کتاب مختلف پیغمبرو انہ پنن پنن قومن اندر تمن اندر آئی تعریف کرنے اور تعریف کرنے سے تور یہ کت فکری کہ یمن اندر رود نہ ون یہ پیغمبر یمن اندر رود نہ یہ پیغمبر کی گو یاد گوس تھاون یوت کال یہ تعلیم موجود آس تیت کال پیغمبر زندہ آسان تیت کال آسان بیکس پیغمبر سن نیڈ کی یوت کال یہ کتاب پنس اصل صورت اندر موجود آس تیت کال بیاکھ کتاب ضرورت کی یوت کال یہ اونمت ڈوائن پلان پلان آس ات قومس اندر موجود تیت کال پروردگار بیاکھ ڈوائن پلان تراوان کی مگر یم دم یہ کتاب مکلی یم دم یہ تعلیم مکلی یم دم یہ میسیج مکلی
تم نم چو پروردگار بیاکھ اکھ پیغمبر کران نازل یس پدمس ات تعلیمس ریوائیو چھ کران یس واپس چھ ات پنی نہجی پیٹھ انان اور قومو چھ خطاب کران کہ یم گژھ واپس گمراہی کن گمراہی ترویت پنس اصل وتہ پیٹھ واپس گژھن اوے چھ نبی سوزنہ چھ بنیادی طور تر بنیادی وجہ آسان ژورم وجہ چھ کانہہ آسان تم تر وجہ کیا چھ آسان یا تہ آس یس پیغمبر سن ہدایت آس سو آس مٹاؤن آمت گو مس کی ہوئی ہوگی تیل پروردگار سمجھان یہ چیز کہ یت قومو بیاکھ پیغمبر ضرورت ات پہ حضرت موسیٰ سن تعلیم مکلے حضرت عیسیٰ سن تعلیم مکلے حضرت ابراہیم سن توحید مکلو خانہ کعبس عمل اندر آو 360 بت تراؤن اور محسوس کور پروردگار یت قومو بیاکھ پیغمبر ضرورت اور رسول اللہ صلی اللہ علیہ وسلم آو پیش کرنے گوڈک وجہ کیا چھ آسان اگر پیغمبر سن أنمس تعلیم آس مس کر آمت مٹاؤن آمت اکس نئس پیغمبر سن ضرورت چھ لازمی آسان دم کیا چھ یا تہ آس گوڈنک پیغمبرن پن مشن مکمل کورمت کی سہ مشن آس نامکمل انکمپلیٹ آس اور سی مشن سی تعلیم سی پیغام سی کلام مکمل کرنے خاطر پروردگار بیکس پیغمبرس سوزان یہ بیاکھ اک وجہ آسان پیغمبر کیا یہ کن قومس من سوزن تریم وجہ کیا آس یل پیغمبر آس کن خاص قومس اندر آمت سوزن مگر یہ آس کنفائنڈ ٹو دیٹ قوم یہ تم قوم نیبر نیران کی اور بیکس قومس خاطر رہنمائی کرنے خاطر پروردگارس لازمی ملزوم بیاکھ پیغمبر سوزن یمو تریو وجہ بغیر چھ بیاکھ کانہہ وجہ پور تاریخس من آمت وچنے کہ پروردگارن کیا سوز اتھے پاٹھی غیر ضروری پاٹھ کن قومس من پیغمبر یل تہ سوزن آو یمے تر بنیادی وجہ اس گوڈنک وجہ کیا اس اگر پتمس پیغمبر سن تعلیم اس مسخ کرنا آمت مٹاؤن آئہ تم سن تعلیم آئہ صفائی ہستی پہ مٹاؤن پروردگار سوزان بیکس پیغمبرس تاکہ لکن راہ راستس کن دم وجہ کیا چھ آسان اگر کنس پیغمبر سن مشن آس انکمپلیٹ قومس اندر آس نیو سو تربیت گمس کی قومن آس نم سو ڈیوائن پلان قبول کورمت کی اور یہ مشن کمپلیٹ کرنے خاطر یہ پیغام کمپلیٹ کرنے خاطر پروردگار بیکس پیغمبر سوزان یہ گو دم وجہ اور تریم وجہ کیا چھ آسان کان پیغمبر چھ آسان کنفائن پنس خاص خطس کن پنس خاص قومس کن یا پنس خاص کن جائے کن اور بیکس جائے چھ نیڈ آسان پیغمبر سن اور یہ نیڈ پور کرنے خاطر پاک پروردگار پیغمبر سوزان وی وچھو تھی رسول اللہ صلی اللہ علیہ وسلم سن حیات مبارکہ یمن ترشونی نہجن پہ گنچ نہج کیا گنک بنیادی وقت کیا یل پیغمبر سن تعلیم مکلان حضرت موسیٰ سن تعلیم مکلے حضرت عیسیٰ سن تعلیم مکلے حضرت حضرت ابراہیم سن اونمت توحید یہ گو کمپرومائز رسول اللہ صلی اللہ علیہ وسلم آو سوزن تاکہ لکھ یم راہ راستس پہ ڈلمت گمراہی کن پکمت یم انوک واپس تک صراط و مستقیمس پہ اس حضرت ابراہیم ات مکۃ المکرم اندر ات گلفس اندر ات مڈل ایسٹس مز قیم تو دم اس کورمت یہ اس گوڈنک وجہ رسول اللہ صلی اللہ علیہ وسلم کیاز آو سوزن دم کیا اس سہ مشن اس حضرت عیسیٰ علیہ الصلوۃ والسلام انکمپلیٹ اس تھومت سہ انکمپلیٹ مشن اس کمپلیٹ کر اس پہ سورہ صفس اندر تو وچان تھی حضرت عیسیٰ ونان پنس قومس یا بنی اسرائیل انی رسول اللہ الیکم مصدقا لما بین یدی من التوراۃ ومبشرا برسول یاتی من بعد اسمہ احمد تم نزدیک تم مے پتہ یہ اخ پیغمبر یمس ناو احمد سہ دی بشارت تی یہ اس اخ سہ میسیج اخ ات بنی اسرائیلس دن یہ مشن کمپلیٹ کرنے خاطر یہ بیاکھ پیغمبر یمس ناو آس محمد رسول اللہ صلی اللہ علیہ وسلم اس تصدیق کر ات امتس توراتس اس تورات تہ اتس مز آس اور رسول اللہ علیہ وسلم اون تشریف اور تریم معاملہ کیا چھ تریم معاملہ چھ واریاہ پیغمبر یم پنس پنس قومس کن آئہ سوزن حضرت عیسیٰ علی نبینا علیہ الصلوۃ والسلام یہند اس کنفائنڈ بنی اسرائیلس کن یا حضرت موسیٰ تم تنا یا قومی انی رسول اللہ علیکم یم تنس قومس کن دعوت دیوان حضرت صالحہ حضرت حود حضرت یونس یمن سارنی دعوت کنفائن ٹو دیئر پٹیکولر قوم پٹیکولر علاقہ پٹیکولر صوبہ مگر یل رسول اللہ صلی اللہ علیہ وسلم تشریف اون یم یونیورسل پرافٹ یم عالمگیر نبی یم پور دنیا خطر آمت سوزن کافت الناس بشیر و نذیر یم آئہ پور دنیا خطر بشیر بناونے یم آئہ پور دنیا خطر نذیر بناونے یہ سہ تریم اہم ترین نقطہ یم خطر اخ پیغمبر سوزن ام پتہ کریو تھی نوٹ یم ترشوے نقطہ اور بتھ کن تھو ان کمپیرزن رسول اللہ صلی اللہ علیہ وسلم رسول اللہ وسلم اس تہ تعلیم تمو ترو پنس امتس اندر سو تعلیم آئہ آج تہ مٹاؤن سو بالکل محفوظ پروردگارن چھ تم تعلیم محفوظ آسنچ ذمہ داری پانس پہ رٹمس دم نقطہ سہ ما گئی کن جائے انکمپلیٹ نہ
رسول الله صلى الله عليه وسلم يستقيم صغير مكمل وفرمان على يوم الأكمل تو لكم دينكم وأتممت عليكم نعمتي يدين آواز مكمل کرنا هو آت دين اس اندر شن مزيد کان ترميم مزيد کان اضافة کرنش نا گنجيشي اور نا ضرورتي يو دائم چيز اور ترين نقطة کیا اوس نبي شما سوزن کن کان فائد ایریاس مز مگر سون نبي جس اوس صلى الله عليه وسلم یا سوزن پور عالم عالم اس خطر پور دنیا اس خطر وما ارسلناك الا رحمه للعالمين يا پور عالم اس خطر سوزن يشو عقلي دليل يم كات خطر سون نبي شو عالم گیر نبي اور يشو عقلي دليل يم چيز خطر كي اس کے بعد کسی نبي کی حاجت نہیں ہے کس نبي ضرورت چھن کی نبي اکرم صلی اللہ علیہ وسلم چھن کا گوش تھومو تیوت یا جائے بیکس نبی سن ریکوائرمنٹ چھ یا جائے بیاکھ نبی ہیک سے رہنمائی کرت سن رہبری کرت توے چھو سان عقید اندر ساری کھوت اہم ترین عقید ختم نبوت عقید کہ سون ایمان سون ایکان سون اعتقاد چھو یت کت پٹ کہ رسول اللہ صلی اللہ علیہ وسلم چھو کامل نبی اور آخر نبی ایم پت چھو کہ نبی اور پروردگار چھو شہادت دیوان ایم کت ہن سورۃ الانبیاء اندر ما قام وما کان محمد ابا احد من رجالکم ولکن رسول اللہ و خاتم النبیین یار یہ نبی اکرم صلی اللہ علیہ وسلم چھو مردو اندر کنس ہند والد صاحب یہ کنس ہند والد صاحب چونکہ اچھا پن بیک گراؤنڈ اخ سو حضر کہ زید بن حارث سن وقت گش ات مز صرف اور اسمو اصل موضوع کنی واپس ات مز چھو آمد ون ولکن رسول اللہ و خاتم النبیین رسول اللہ صلی اللہ علیہ وسلم چھو خاتم النبیین اتن چھو اہم ترین نقطہ اتن اس لفظ استعمال چھو کرنا آمد خاتم النبیین چھو استعمال کرنا آمد اگر چھو گنجائش اس خاتم الرسول است مگر اک باریک نقطہ چھو ات مز خاتم النبیین کیا جاوا استعمال کرنا اگر اس پر غور کریو سو چھو یہ چیز کہ مے ون اولس اندری کہ ہر اک رسول چھو نبی آسان مگر ہر اک رسول ہر اک نبی چھو رسول آسان نبی چھو آسان کامن ہر اک رسول آس نبی مگر ہر اک نبی آس رسول کی اور یہ ون یہ کہ کا نبی ہی نے ام پتہ نبی گئی بند خاتم گو تمن تم آئی سیل کر نبوت آئی سیل کر گو یل نبی آس کا رسول آس چھو سوال رسول چھو نیران نبی اندری یل نبی نبی سورسی بند آو کر رسول پید گھن ثابت کن جائے اور تھی وچو یمن ترین آیات بینت اندر چھ پاک پروردگار سو ڈیوائن پلان کورن پورن پیش اور ون ون یوان کہ ام پت یس تہ کان تعلیم آس نبوت کس دعوس پر پیش کرنے یوان سو آس قذاب سو آس اپوزور اور وہ اسلام کا سب سے بڑا دشمن ہوگا سو آس شیطان سن پیروکار سو آس شیطان سن معتقد سو آس شیطانی پلان کران برونٹ پیش کیاز کی و خاتم النبیین رسول اللہ صلی اللہ علیہ وسلم چھ آخری نبی اور جب وہ آخری نبی ہوئے وہ خاتم الرسول بھی خود ہی ہوئے امی حوال چھو حدیث پاکن اندر تہ رسول اللہ صلی اللہ علیہ وسلم پنہ نبوت سیل بیان کرمز اور فرماؤن آو بسم اللہ الرحمن الرحیم یہ حدیث پاک اک غالباً امام بخاری نے حدیث پاک اونمت قانت بنو اسرائیل تسوسهم الانبیاء یس بنی اسرائیل باغ دوڑ اس قیادت اس یہ سنبھالان سری انبیاء کرام خلق خلق نبیو خلفا نبیو یل اخ نبی اس ہلاک سبدان اخ نبی اس فوت سبدان ام بدوس بیاخ نبی امام برسر برسر اقتدار سو سمالان باغ دوڑ ام بنی اسرائیل اس پت فرما رسول کائنات صلی اللہ علیہ وسلم و انه لا نبی ابادی مگر میں پتین کا نبی یوس رسول سم پیغام کہ میں پتہ اگر یم تہ دعوی کرن نبوت یم تہ ون اش نبی تم چھ اپزین تم چھ قذاب لا نبی ابادی میں پتین کوئی تہ نبی و سیکون خلفا مگر میں پتین خلیفہ یم یت امتش باغ دوڑ سنبھالن اتھے پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم اکھ طویل حدیث پاک اکھ اس طویل حدیث پاک بخاری بخاری پنہ کتابہ اندر چھ اونمت فرماؤن یوان رسول اللہ دِوان تشبیح یت نبوتس ات منصب نبوتس اکہ مکان اک عمارت سۭتۍ اور ون یوان اکھ شخص اکھ عمارت بناوان اور ات مجھ شیر لاگان یہ کزا حسین جمیل یہ عمارت چھ اور اتھ عمارت اندر چھ اکھ سیر یوان لاگنے تھاون چھ لاگنے یوان کی بلکہ تمہ جائے یوان تھاون یس تہ انسان امہ عمارت کن گزران سہ چھ یہ آسان ونان کس خوبصورت کس بہترین عمارت کس جمیل عمارت مگر ات کیاز اکھ سیر کم ات اکھ سیر لاگنے نبی اکرم صلی اللہ علیہ وسلم فرماوان یہ اکھ سیر یہ مین مثال یہ اکھ سیر چھس بہ اور یہ اکھ سیر لگاونا آئی ات ات دوارس ات مکانس یہ مکان گو مکمل ام پت چھ ات مزید کان سیر لاگنچ گنجائش یہ ختم بہت
پیغام رسول اللہ صلی اللہ علیہ وسلم دیوان اور اتھے پہ جنگ تبوک کس موقع پہ حضرت علی رضی اللہ تعالیٰ عنہ ون سہ روز گرسی اندر اور اہل بیتن کر رش سہ روز تمہ محافظ تمن تھا خیال گرسی اندر بہت یہ حضرت علی رضی اللہ تعالیٰ عنہ گرسی اندر بہان یہ منافقین موجود آسان مدینہ منورس اندر تم مختلف ٹیز مختلف ٹانٹس کران حضرت علی رضی اللہ تعالیٰ عنہ ونان ژٕ دراوکھ نہٕ اتھ جنگس اندر شرکت کرنہِ کینٛہہ ژٕ کھوٗژُکھ شاید اور حضرت علی رضی اللہ تعالیٰ عنہ یِمن دِلس لگان اور تِم فوراً گُر کڑان پنُن اور گُرِس پٮ۪ٹھ سوار گٔژھِتھ رسول اللہ مُلاقات کران اور تِمن ونان نہ حظ بہٕ نہ حظ بیٚہمہٕ نہٕ گرس اندر کینٛہہ بلکہِ بہٕ کرٕ شرکت اتھ جنگس اندر بہٕ تہِ گژھٕ اتھ جنگس اندر شریٖک مےٚ چھِ یِم منافقین مختلف تانہٕ دِوان مختلف ٹیٖز کران رسول اللہ صلی اللہ علیہ وسلم واپس فرماوان دوٚپمَس اے علی چٲنۍ مِثال چھِ سۄے یۄس مِثال ہارونس چھِ یۄس نِسبت ہارونس چھِ حضرت موسیٰ سۭتۍ تیٚلہِ تھاو یاد ژٕ یۄس نِسبت ژےٚ چھے مےٚ سۭتۍ یِہٲے نِسبت چھِ حضرت ہارونس حضرت موسیٰ سۭتۍ ژٕ بیٚہہ گرسی اندر یِتھ پٲٹھۍ حضرت موسون تو حضرت ہارون رٲچھ در پَنٕنِس سٲرسٕے قومَس یِتھٕے پٲٹھۍ تھوٚمُکھ رٲچھ در محافظ تھووُکھ مےٚ پَنٕنِس اہلِ بایتَس چٲنۍ مِثال چھِ حضرت ہارون سٕنٛز یۄس نِسبت ٲس حضرت موسیٰ سۭتۍ مگر سۭتۍ فرموکھ یہِ چیٖز علاوٕ مگر خبردار روز اِنَّہُ لا نبی آبادی مےٚ پَتہٕ چھُنہٕ کانٛہہ نبی یِنہٕ وول بار بار أمِس تاکیٖد کرنہٕ یِوان ختمہِ نبوتٕچ تاکیٖد کرنہٕ یِوان اصل چھُ یہِ چیٖز وَننہٕ یِوان کہِ یُس ٲخری پیغام رسول کاینات صلی اللہ علیہ وسلمو اوٚنمُت چھُ یِہُے چھُ فاینل پیغام یِہُے چھُ لاسٹ پیغام اَمہِ پَتہٕ چھُنہٕ بیٚیہِ کُنہِ پیغامٕچ نہ گُنجٲیشی اور نہ ضروٗرتٕے نہ ختمہِ نبوت پَتہٕ چھُنہٕ کُنہِ قٕسمٕچ کانٛہہ یُس تہِ نبی دعوا کرِ کُنہِ نبوتُک یا کُنہِ مہدی آسنُک یا بیٚیہِ کانٛہہ مُشتحِد اَمہِ آیہِ آسنُک سُہ چھُ بٲطِل سُہ چھُ اَپُزور سُہ چھُ قذاب. اَسہِ کوٚر ریٖسنٛٹلی کٔر مےٚ أکِس أمِس قادیانَس سۭتۍ کَتھ تٔمۍ آو اہل سُنت وَل جماعتَس کُن ییٚلہِ تٔمِس پِرٛژھنہٕ آو ژٕ وَن تہٕ مےٚ ژٕ چھُکھا نبوتُک اِقرار کران أمِس غلام احمد قادیانی سُنٛد سُہ ووٚتھ تورٕ دوٚپُن نہ حظ بہٕ چھُس نہٕ اَمہِ کَتھِ ہُنٛد قایِل کینٛہہ کہِ غلام احمد قادیانی کیٛاہ چھُ نبی ہاں بہٕ چھُس ییٚمہِ کَتھِ ہُنٛد قایِل اوسُس بہٕ یہِ چھُ مُجتحدِ مطلق گوٚو یِمن چھُ یہِ چیٖز تہِ باسان کہِ شاید چھُ مُجتحد اور مُجتحد کہِ آڑ مےٚ اِن کو اَمبِیا کا درجہ دِیا جاتا ہے یِتھ پٲٹھۍ چھِ یِمن بِچارٮ۪ن ورگلاونہٕ یِوان اور یِم چھِ راہِ راستہٕ پٮ۪ٹھ دوٗر کرنہٕ یِوان یُتھ چھُ اکھ طٔریٖقہٕ اکھ اِنسان صِراط مُستقیٖم نِش بٹھکاونُک مگر یاد گوٚژھ تھاوُن یُس ٲخری پیغام رسول کاینات صلی اللہ علیہ وسلم اوٚن اَمہِ پَتہٕ چھُنہٕ بیٚیہِ کٲنٛسہِ پیغامٕچ نہ گُنجٲیشی اور نہ ضروٗرتٕے ییٚلہِ وۄنۍ یہِ کَتھ أسۍ وَنان چھُ رسول اللہ صلی اللہ علیہ وسلم چھُ خاتمن نبیین أسۍ چھِ اَمہِ کَتھِ سۭتۍ ییٚمہِ کَتھِ ہُنٛد اِقرار کران رسول اللہ صلی اللہ علیہ وسلم سٕنٛز یُس نبوت چھےٚ یہِ نبوت چھَنہٕ کَنفاینٕڈ ٹُو دیٹ پیٖرَڈ یوت کینٛہہ بٔلکہِ یہِ چھِ یوٗنیورسَل نبوت یہِ چھُ عالمگیٖر نبوت اور دُنہیٖکِس ہر زمانَس اَندَر اور ہر ٹایمَس اَندَر ہر وقتَس اَندَر ہر جایہِ یہِ نبوت لَگہِ ضوٚرَتھ اس کے بغیر رہنمٲیی کا کوٚی اور طٔریٖقہ نہیں ہے اس کے بغیر رہنمٲیی کا کوٚی اور راستہ نہیں ہے اگر کٲنٛسہِ رہنمٲیی حٲصِل کَرنہٕ آسہِ تٔتھۍ ڈِوایِن أمِس نبیَس کُن چھُس گژھُن تٔمۍ سٕے رسول اللہ صلی اللہ علیہ وسلم کُن چھُس رجوٗع کَرُن اور کوٚی اور طٔریٖقہ اس کے علاوہ ہمارے پاس ہے ہی نہیں اَوَے چھِ وَنان أسۍ ختم نبوتُک معاملہٕ چھُ آسان کہِ یے اس کا مطلب یہِ ہوتا ہے کہِ یہِ چھُ یوٗنیورسل پرٛافِٹ یہِ چھُ یوٗنیورسل پرٛافِٹ ہُڈ أمۍ سٕنٛز اور اس کے بعد نہ کسی پیغمبر کی حاجت ہی ہے نہ کسی پیغمبر کی ضروٗرت ہی ہے رسول اللہ صلی اللہ علیہ وسلمو چھُنہٕ خاص طور پر صرف عربس اندرٕ تشریٖف اوٚنمُت کینٛہہ صرف مِڈل ایٖسٹس منٛز تشریٖف اوٚنمُت کینٛہہ صرف غلط کنٹری اندر تشریٖف اوٚنمُت کینٛہہ بٔلکہِ یِم چھِ اِنٹرنیشنل نبی یِم چھِ بین الاقوامی نبی اور یِم چھِ پوٗرٕ نوٚو اِنسٲنی خٲطرٕ آمٕتۍ نٲزِل کرنہٕ پروردِگار چھُ فرماوان بسم اللہ الرحمٰن الرحیٖم وما ارسلناک الا کافتا للناس بشیرا ونذیرا یہِ پیغمبر چھُنہٕ کٲنٛسہِ خاص سیکٹس خٲطرٕ کینٛہہ یہِ پیغمبر چھُنہٕ خاص زمانس خٲطرٕ کینٛہہ یہِ چھُنہٕ خاص مُلکس خٲطرٕ کینٛہہ یہِ چھُنہٕ خاص قومس خٲطرٕ کینٛہہ بٔلکہِ أمۍ سٕنٛز مِثال کیاہ چھُ أمۍ سُنٛد مقام کیاہ چھُ وما ارسلناک ہم نے اس کو بھیجا ہی نہیں الا کافتا للناس بٔلکہِ تمام لوگوں کے لیے بھیجا گیا ہے بشیرا ونذیرا یا ڈراونہٕ خٲطرٕ اور بشارت دِنہٕ خٲطرٕ یہِ چھُ گۄڈنِچ آیت یتھ منٛز یہِ پیش چھُ کرنہٕ یِوان نبی یوٗنیورسل نبی بین الاقوامی نبی عالمگیٖر نبی اور اس کی دعوت بھی بین الاقوامی دعوت ہے اس کی نبوت بھی بین الاقوامی نبوت ہے اس کی نبوت بھی عالمگیٖر نبوت ہے جو ہر زمانے میں ہر انسان کو قبول کرنی ہے یا دگی جائے فرما پروردگار بسم اللہ الرحمن الرحیم قل یا ایها الناس ؤنِو یِمن لُکن یا رسول اللہ انی رسول اللہ
بوشش پروردگار سن سوزن آمد پیغمبر الیکم جمیع تمام انسانی دس خطر یعنی بوشش نہ خاص کن سیکٹس خطر کی بوشش نہ خاص کن مذہبس خطر کی بوشش نہ خاص کن نسلس خطر کی بلکہ میری نبوت پوری دنیا کے لیے ہے پوری انسانیت کے لیے ہے بگی جائے فرماؤنی ہوا بسم اللہ الرحمن الرحیم وما ارسلناک الا رحمت للعالمین رسول اللہ صلی اللہ علیہ وسلم رحمت صرف مسلمانیت خطر کی بلکہ دنیا کے تمام لوگوں کے لیے رحمت ہے بلکہ مفسرین کرام لکھان یہ صرف انسانوں کے لیے رحمت نہیں ہے بلکہ جانوروں کے لیے بھی رحمت ہے اور واریاہ تم احادیث پاک واریاہ تم مواقعات جہاں پہ آپ نے یہ دیکھا ہوگا کہ اونٹ ودان آسان اور ودان ودان کران فریاد رسول اللہ صلی اللہ علیہ وسلم کہ میں مالک ہوں زیادہ کم میں یہ بار نہیں اٹھا پا رہا ہوں یہ نبی یہ اونٹس خطر تو نبی آسان آپ نے وہ واقعہ بھی سنا ہوگا اس امام بخاری اونمت یہ سو اک منڈ آسان یت منڈس پہ رسول اللہ صلی اللہ علیہ وسلم دیوان آسان اور پتہ ممبر بنانے تمہ منڈش آواز ودنش آواز تان بوزان رسول اللہ صلی اللہ علیہ وسلم کہ یہ منڈ ودان کہ بہ آس امہ منصب نش ام فاض نش دور کرنا بہ کیا الگ کرنا واقعات وچان گو نبی خاص کن سیکٹس خطر کی خاص کن قومس خطر کی بلکہ عالمگیر نبی ہے عالمگیر نبوت ہے ان کی یا بگجا فرما پاک پروردگار بسم اللہ الرحمن الرحیم تبارک الذی نزل الفرقان علی عبده پاک سو پروردگار بابرکت وہ پروردگار یم بابرکت پروردگار نازل کور فرقان نازل کور قرآن پنس بندس پہ لتکون للعالمین نذیرا تاکہ یہ کھوسنے پوری دنیا تو یہ نبی جو آیا ہے پوری دنیا کے لیے آیا ہے پورے عالمین کے لیے آیا ہے ایک عالم خطر نہ کیا یہ عالم تم سارے عالم خطر یہ نبی آمد اور اگر حدیث کا بھی ہم مطالعہ کرے نبی اکرم صلی اللہ علیہ وسلم فرمان بعثت الی الاحمر والاسود بس خاص رنگس خطر آمد کی بعثت الی الاحمر والاسود بس آمد چاہے وہ گورا ہو چاہے وہ کالا ہو چاہے وہ اجمی ہو چاہے وہ عربی ہو چاہے وہ کسی بھی ذات سے تعلق رکھتا ہو اس نے تعصبی نبی کیا اس تمام قدر نبی یہ کسی خاص شکتی کے لیے نہیں آیا ہے کسی خاص ذات کے لیے نہیں آیا ہے کسی خاص رنگ اور نسل کے لیے نہیں آیا ہے بلکہ بعثتو للاحمر والاسود بس تمام لکن خطر چاہے وہ یورپ کا کوئی حبشی غلام ہو چاہے وہ رومس اندر کا انگریز آش یہ سب کا نبی ہے یہ ایک سو نبی کی اخواقہ پیوم یاد سیرت چن کتابن اندر درج کرنا آمت رسول اللہ صلی اللہ علیہ وسلم آسان پکان مدین چن گلین اندر اور اک یہود لڑکو آسان اکس یہود کور چھیڑان اور یہود کور ناد لائن رسول اللہ صلی اللہ علیہ وسلم یا محمد میں کرتا حفاظت مے یہود لڑکہ چھیڑان تاریخی جملہ دہراوان رسول اللہ صلی اللہ علیہ وسلم واپس کریک نبی اکرم صلی اللہ علیہ وسلم کوری تھی ون مول زندے محمد رسول اللہ زندگی ون تھی کرو انداز اکس یہود کور خطر یمس خطر نس کن قسم دلس اندر رحم و کرم آسان کی مگر رسول کائنات یل امس مصیبت اندر وچان کریک دانس کوری تھی ون مول زندے رسول اللہ سن زندے ٹھے دی نس چھیڑنے اور ام سی حفاظت کران امس یہود لڑکس نش تھی وچو عالمگیر نبی کت ونان اور پتہ بیس حدیث پاکس من آمت ون وقان نبی یب اصو الی القوم خاصا یم پتم انبیاء کرام آمت تم آئے پٹیکولر قومن خطر خاص خاص علاقن خطر کنفائن ٹو دیئر ایریا تم پن خاص قومن خطر آمت سوزن بٹ یوت کال نبی اکرم سن تعلق و بوس تو ناش عام مگر بہ آس عام لکن خطر سوزن بس خاص خطر آمت سوزن کی بلکہ میری نبوت عام ہے وہ سب کے لیے ہے یل ونان رسول اللہ صلی اللہ علیہ وسلم کی نبوت عالمگیر نبوت ہے تیل گھس یاد تھون ات عالمگیر نبوت ام کس دعوا کرنس گھس ٹور بنیادی چیز آن یوت کال ٹور بنیادی کت موجود آن یہ عالمگیر مان گنچ تاریخیت اس دعوا کر مس پیغمبر سن نبوت عالمگیر نبوت امس اندر گھس تاریخیت آن ات پہ کرو پتہ کت دم ات من گھس آن کاملیت یہ گھس مکمل آن ترم ات من گھس جامعیت آن یہ گھس مجموعہ آن یہ گھس نا آن یونیلیٹرل کی یہ گھس بائی لیٹرل آن ملٹی ڈائمینشنل آن ثم کیا عملیت یم ٹور چیز لبن یون کنس نبوت اندر سہ نبوت یہ عالمگیر نبوت ون یمن ثن کتن پہ کرو ڈسکشن گنچ کیا تاریخیت یوت کال تاریخیت سوال انسان سن اگر اس انسان سن نبوت یا کان انسان مانو آئیڈیل یا عالمگیر مانو اس گھس ام سی زندگی ہند ہر اک گوش آن بت کلیئر ام سن تاریخ گھس بالکل واضح آن صرف مبہم کی واقعات مبہم کی کہانی یم کرن اکس زندگی اکس انسانس اثر انداز کی
کینٛہہ کہانی چھِ کینٛہہ لُکن ہِنٛز، تِم ہٮ۪کن أسۍ وقتی طور اثر انداز کٔرِتھ، تِم ہٮ۪کن أسۍ وقتی طور مُتٲثر کٔرِتھ، لیکِن زندگی گُزارنے کے لیے ان کی مکمل لایف ہمارے سامنے موجود ہونی چاہیے، اتھ چھِ ونان تاریخیت. اگر تُہۍ مطالعہ کٔرِو ہندویزمُک، ہندویزمٕچ اکھ کِتابہ اکھ چھِ راماین، اس میں بہت سے کریکٹرس کو بیان کیا گیا، چاہے وہ لارڈ کرشنا ہو، لارڈ کیاہ چھِ وَنان ارجُن ہو، وغیرہ وغیرہ ہو، مگر امِچ تاریخی اعتباریت کَتہِ چھِ، اس کی کریڈبلٹی کہاں ہے، اسہِ چھنہٕ یہِ تہِ معلوٗم کہِ یہِ کب لکھی گٔیہِ ہے، یہِ کِس زمانے کی بات ہو رہی ہے. گوٚو تاریخی اعتبار، سُہ اعتباریت اندر چھُنہٕ ہندویزمٕکۍ یِم بٔڑۍ بٔڑۍ کریکٹٲرٕس، بٔڑۍ بٔڑۍ دیوتا، بٔڑۍ بٔڑۍ اوتار تہِ عالمگیٖریتُک دعویٰ ہیٚکان کٔرِتھ کینٛہہ. اگر آپ دوٗسری جانب جایہِ، دوٚیِم بوٚڑ مذہب چھُ بُدھ مذہب، یُس چیٖنہٕ پٮ۪ٹھ چھُ ووتمُت، گوتم بُدھ اوس یِمن بانی، امِچ شِکست گٔے ہندوستانس اندر برہمنو ذٔریعہٕ اور مِڈل ایٖسٹس اندر مُسلمانو ذٔریعہٕ، یہِ بِلکُل مسخ ہوٚت چھُ کینٛہہ، بس یہِ چھُ کنفاین چیٖن یا باقین تِبتس اندرس منٛز چھُ یہِ محدوٗد، لیکِن اس میں بھی آپ دیکھو یہِ چھُنہٕ تاریخی اعتبار اندر چھُنہٕ اسہِ مُکمل سیٖرت مِلان گوتم بُدھ سُنٛد کینٛہہ، تتہِ لگان چھُ یہِ پتہ یہِ آو من جوٲنی اندر اور اس نے گربار چھوڑ دیا اور یہِ گوٚو ویٖرانن اندر، جنگلن اندر بسو، اور پھر کچھ اس کے نسایا ہے، کچھ اس کے واج ہے، لیکن زندگی کو مکمل زندگی کے لیے یہ آیڈیل نہیں بن سکتا. پتہٕ اگر برونٛٹھ کُن پکو أسۍ، کیاہ چھِ ونان اتھ، سامی قوم، یُس سامی قوم حضرت آدم سٕنٛدیو اولادو اندر چھُ اکھ اکھ اولاد، أمۍ سٕے اندر درٛاو حضرت نوح، حضرت ابراہیم، حضرت موسیٰ، حضرت عیسیٰ، حضرت صالحہ، حضرت یونس، یہ سارے پیغمبر ان کے یہاں سے آئے، لیکن ان کی بھی کوئی تاریخ ہمارے پاس موجود نہیں ہے. وہ تاریخیت کے اعتبار سے یہ تمام کیریکٹرس جن کا میں آپ کے سامنے ذکر کر رہا ہوں، یہ نامکمل ہے، یہ ناقص ہے، ہمارے پاس ان کا مواد موجود نہیں ہے. ییٚلہِ أسۍ کتھ کرو عالمگیٖریتٕچ، عالمگیٖریت تقاضہٕ کران کہِ جس کی آپ بات کر رہے ہو، جس کا آپ یہ کہہ رہے ہیں عالمگیٖر نبی ہے، اس کی مکمل تاریخ اول سے لے کر آخر تک زن پٮ۪ٹھ تعالیٰ کہِ ییٚمہِ دُنیا نقل کرنس تام، یہ ساری تاریخ آپ کے سامنے موجود ہونی چاہیے. اور قاصر چھُ تاریخ پوٗرٕ، یِم تہِ کریکٹٲرٕس مےٚ تۄہہِ بٕتھِ کٔنۍ پیش کٔرِتھ، آپ زردُشتگی بات کیجیے، یُس مجوٗسین اندر چھُ پیغمبرٕچ حیثیت تھاوان، اس کی تاریخ بھی کہاں ہے ہمارے پاس، بس کینٛہہ واقعات چھِ ہمیں مِلتے ہیں کچھ تاریخ میں، یِم ایٚکسکیویشن دوران آیہِ لبنہٕ، بس یہی ہمارے پاس ہے، مگر مکمل آیڈیل یہِ مانو اس کے لیے ایک ملٹی ڈایمینشنل یِہنٛدۍ گٔژھ اوساف برونٛہہ کُن یِن، وہ ہمارے پاس نہیں ہے. کنفیوٗشس یُس چیٖنس اندر پیغمبرن حیثیت تھاوان چھُ، ان کا بھی بہت کم مواد ہمارے پاس موجود ہے. یہ تو بات رہی تاریخیت کی، اب بات کرتے ہم کاملیت کی. اگر کانٛہہ وۄنۍ تاریخی اعتبار أمۍ سٕنٛز تاریخ موجوٗد تہِ آسہِ، مگر ضروٗری چھُ یہِ چیٖز بنان، یُس أسۍ آیڈل مانون، یُس أسۍ عالمگیٖر مانون، أمۍ سٕنٛز زندگی گٔژھ آسٕنۍ اَمہِ آیہِ برونٛہہ کُن اَسہِ، یہِ گوٚژھ یوٗتاہ کامل آسُن کہِ اس کے بغیر ہمارے پاس کوئی چارہ نہ ہو، اس کی اتباع کرنے کے بغیر، لیکن ایسی بھی کوئی شخصیت ہمارے پاس نہیں موجود ہے. آپ گوتم بدھ کی بات لیجیے، گوتم بدھ چھُ بادشاہ آسان، یہ راجا ہوتا ہے، أمِس چھُ خانٛدارین تہِ آسان، أمِس چھُ اولاد تہِ آسان، کیٛاہ سان چھُ مےٚ راتھ کیُتھ گژھان، یہِ بیٚیہِ چھُ جنگلن اندر پھیران، یہِ چھُ پنٕنِس عیالس أتی ترٛاوان. گوٚو گوتم بدھ کے یہاں ہمیں اہلو عیال کی خبر گیٖری، اہلو عیال پالنٕچ یِم مثالہٕ چھنہٕ اسہِ تتہِ موجوٗد کِہیٖنۍ نہٕ. آپ دیکھ لیجیے، اگر أتھۍ پٮ۪ٹھ عمل یا کرنہٕ، گوتم بدھ اگر آیڈل ماننہٕ یی، تُہۍ وٕچھو دُنیاہس اندر روزِ نہٕ ترقی کینٛہہ، دُنیاہس اندر روزِ نہٕ ٹیکنالجی کینٛہہ. یتھ چیٖنس اندر گوتم بدھُک مذہب چھُ ہر کُنہِ جایہِ لبنہٕ یِوان، اگر یِہوے چیٖن مکمل طور پر گوتم بدھ سٕنٛز پیروی کرِ، اتباع کرِ، یہِ چیٖن یی بے دخیٖنُسی وقتس اندر دخیٖلنہٕ، اور کوٚی ترقی، کوٚی تمدُن، کوٚی تہذیٖب وہاں پے رایج نہیں ہوگی. کیازِ اگر یِمو پیروی کٔر گوتم بدھ سُنٛد، یِمو چھُ سارنٕے گژھُن واپس تٔتھۍ جنگلن کُن، تٔتھۍ آبو گیا زٔمیٖنس کُن، اور یِمن چھُ تٔتی کیاہ چھِ وَنان اتھ کرٕنۍ عبادت، اور یہِ ناکام ہو جایہِ کہِ آز چھِ تہذیٖب مےٚ اپنا نام منوانے سے. اگر أسۍ کتھ کرو یِتھے پٲٹھۍ زردُشت سٕنٛز، زردُشتگی پی حیات بھی ہمارے سامنے کامل نہیں ہے، وہ عادی ہے، بلکہِ اینسایکلوپیٖڈیا برٛٹینِکا اتھ منٛز چھُ لیکھنہٕ آمُت کہِ زردُشت سُنٛد زیُن، مرُن، أمۍ سٕنٛدۍ خیالات، أمۍ سٕنٛدۍ تصورات، یہِ بِلکُل ناقص فارم مےٚ ہمارے پاس موجوٗد ہے. گوٚو زردُشت تہِ بَنہِ نہٕ عالمگیٖر نبی کینٛہہ، ہم عالمگیٖر نبوت کی بات کر رہے ہیں، اور یہ مِثالے مےٚ آپ کے سامنے پیش کر رہا ہوں. اگر أسۍ پتہٕ برونٛہہ کُن گٔژھِتھ حضرت موسیٰ علیٰ نبیٖنا علیہ صلوۃ وسلام سٕنٛز کتھ کرو، ان کی سیرت بھی ہمارے پاس کامل موجوٗد نہیں ہے. اگر توراتٕچ کتھ کرو، تورات تو مسخ شُدہ ہے، تورات تو ترمیم شُدہ ہے، اور اس میں بھی حضرت عیسیٰ کے کیریکٹر کو واضح نہیں کیا گیا ہے، بس چند
واقعات چھِ پیش کرنہٕ آمٕتۍ، ہُہ زینٕکۍ واقعات چھِ کینٛہہ پیش کرنہٕ آمٕتۍ، پھر جوانی کے کچھ واقعات پیش کرنہٕ آمٕتۍ، پھر چھُ آمُت تکرار تصادُم بٹویٖن فرعون اینڈ حضرت موسیٰ، وہ بیان کیا گیا ہے، جادوگر کے کچھ قصے بیان کیے گئے ہیں، لیکن یہ ایک زندگی کے لیے آئیڈل نہیں بن سکتے ہیں. زندگی اندر چھُنہٕ جادوگری چلان کینٛہہ، زندگی اندر چھُ تصادُم یوت چلان کینٛہہ، زندگی اندر اخلاق بھی ہوتے ہیں، لیکن اخلاق کی تعلیم نہ ہمیں تورات سے ملتی ہے اور نہ تم نصایح ہمیں کہیں ملتے ہیں کہ حضرت موسیٰ کیا آسہِ کُنہِ پنٕنِس قومس کُنہِ قٕسمٕچ امہِ آیہِ واز پوٚرمُت. یعنی کامل کیریکٹر جو ہمیں چاہیے ایک آئیڈل بنانے کے لیے اور ایک عالمگیر نبو بنانے کے نبی بنانے کے لیے، وہ ہمیں یہاں پہ نہیں ملتا ہے. اِتھے پٲٹھۍ اگر أسۍ عہدِ جدیدس اندر حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ، حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام تہِ وٕچھُن، ان کی تاریخ بھی ہمارے پاس موجود نہیں ہے. ان کا مطالعہ کیجیے، تہنٛد تاریخ کیاہ چھِ، 33 سال کی عمر چھُ ونان انجیٖل، یہِ چھُ 33 وُہُر اوسمُت حضرت عیسیٰ ییٚلہِ یہِ پتہٕ چاہے گُزریو چاہے پتہٕ آسمانس کُن آو کھالنہٕ، دۄنوے معاملات. لیکن 30 سال کی جو زندگی ہے اس کا کوئی حصہ ہمارے پاس نہیں ہے. بس ٲخری 3 ؤرۍ ین ہنٛز کتھ چھِ کرنہٕ یِوان، حضرت عیسیٰ گوٚو مِصر، وہاں سے واپس آیا، سمندر بٔٹھِ کِنۍ پوٚرُن واز، پہاڑس کِنۍ پوٚرُن واز، یہوٗدین سۭتۍ کوٚرُن مُنازرٕ، اس کے بعد سُلی پہ چڑایا گیا، تمہِ پتہٕ آو یہِ دفن کرنہٕ اور 3 دن کے بعد قبر کھولی گٔیہِ، وہاں پہ کوئی موجود نہیں تھا. یہِ کِتھ پٲٹھۍ بنہِ کامل اکھ آیڈیا، کامل اکھ آیڈل سانہِ خٲطرٕ؟ عالمگیٖر نبوت کِتھ پٲٹھۍ بنہِ؟ عالمگیٖر نبی ہونے کے لیے اس میں کاملیت ہونی چاہیے، اور وہ کاملیت ہمیں نہ کانفیوشس میں ملتی ہے، نہ لارڈ کرشنا میں ملتی ہے، نہ گوتم بدھ میں ملتی ہے، نہ حضرت موسیٰ میں ملتی ہے، نہ حضرت عیسیٰ میں ملتی ہے. یہ کتابیں بالکل خالی ہے اس بات سے کہ ہم ان کی کاملیت کو لوگوں کے سامنے واضح کرے. اس کے بعد تیسرا اہم تقاضا یُس عالمگیٖر خٲطرٕ بڑٕ اہم ترین چھُ، سُہ گٔے جامعیت. جامعیت کیاہ گوٚو؟ یُس یہِ دیٖن کرِ پیش، یُس یہِ آیڈیالجی کرِ پیش، اس میں دُنیا بھی ہونی چاہیے، اس میں آخرت بھی ہونی چاہیے. یہِ گوٚژھ نہٕ صرف رحبانیت گوٚژھ آسُن کینٛہہ یُس مےٚ ترکہِ دُنیا ہو، اور صرف ماد پرستی گوٚژھ نہٕ آسُن کینٛہہ یتھ منٛز ترکہِ دیٖن آسہِ، بلکہِ اسلام چھُ ہیٚچھناوان اسہِ ربنا آتِنا فی دُنیا حسنۃ و فی الآخرۃ حسنۃ وقنا عذاب النار. یہِ گٔے جامعیت رسول اللہ صلی اللہ علیہ وسلم سٕنٛز، یتھ منٛز حقوق العبادٕچ کتھ تہِ چھُ کرنہٕ یِوان اور حقوق اللہٕچ کتھ تہِ چھُ یِوان کرنہٕ. یُتھ کال تعلُق گوتم بُدھ سُنٛد چھُ، یُتھ کال تام بُدھزمُک چھُ یا باقین ہُنٛد، وہاں پے مفقوٗد تصوُر ہے توحیٖد کانٛہہ، یِمن نہٕ پروردِگار سمجھ آو تِم کِتھ پٲٹھۍ ہیٚکن عالمگیٖر نبی بٔنِتھ. جہاں تک تعلُق ہے عیٖسایت کانٛہہ، وہاں پے خدا گوٚو باپ کانٛہہ درجہ دِیا گیا، سُہ آو ڈِوایڈ کرنہٕ، تسنیا آو تٔمِس کرنہٕ، ٹرٛنٹی ہُنٛد کَنسیپٹ آو دِنہٕ. تو توحیٖد کا جو مرکزی مرکزی توحیٖد اوس، معاملہٕ اوس، تمِچ میسیج ٲس، ایپی سینٹر اوس، اس کو ختم کیا گیا. یہِ عالمگیٖر نبوت نہیں ہو سکتی. یُتھ کال تعلُق حضرت موسیٰ سُنٛد چھُ، انہوں نے بھی وہاں پر آ کر، تتھ چھُنہٕ جامعیت وہاں پہ نہیں مل پاتی ہمیں، یعنی جامعیت ونو جو ہمیں رہنمائی کر سکے زندگی کے مختلف معاملاتوں میں. وہاں پہ ہمیں صرف جنگی معاملات ملتے ہیں، سپہ سالاری کے معاملات ملتے ہیں، مگر وہاں پہ اخلاقی تعلیم نہیں ملتی ہے، وہاں پہ ازدواج زندگی تعلیم نہیں ملتی ہے. اسہِ چھنہٕ پیی حضرت موسیٰ کر کوٚر نکاح، اسہِ چھنہٕ پیی حضرت موسیٰ سٕنٛز بچہٕ کیاہ ٲسۍ، اسہِ چھنہٕ پیی حضرت موسیٰ سٕنٛز گرٕ واجن کیاہ ٲسۍ، ان کے معاملات کیاہ ٲسۍ. اور ہمارا سابقہ پڑتا ہے، اہل و عیال سے پڑتا ہے، ماں باپ سے پڑتا ہے. یُتھ کال نہٕ یہِ جامعیت اسہِ برونٛہہ کَنہِ آسہِ، تیُتھ کال ہیٚکو نہٕ أسۍ عالمگیٖر نبی مٲنِتھ کینٛہہ. اس کے بعد ژوٗرِم تقاض کیاہ چھُ؟ عاملہِ عملیت. جو انسان ییٚمہِ کٲنٛسہِ ہُنٛد دعویٰ کرِ کہِ مےٚ کُچھ کہوں مےٚ کول میرے کول، اس کے فعل میں بھی وہ چیٖز گٔژھ لبنہٕ یِنۍ. اَوَے چھُ بوٚڑ کارنام چھُنہٕ کولنہٕ اندر کینٛہہ، نصایَن اندر کینٛہہ، بوٚڑ کارنام چھُ عملن اندر آسان. اور یہ عملیت بھی ہمیں رسول اللہ صلی اللہ علیہ وسلم کی زندگی میں ملتی ہے. یہ کُس عملہ گٔے؟ گرس اندر چھِ گرٕ واجِنۍ، بچہٕ چھِ، یِمن یہِ أتی ترٛاونہٕ اور رات رات راتو رات یی جنگلس کُن گژھنہٕ، یہِ کِتھ پٲٹھۍ ہیٚکہِ اکھ آیڈیل شخصیت بٔنِتھ سانہِ خٲطرٕ؟ ان کی دعوت، ان کی میسیج، ان کا یہِ کِتھ پٲٹھۍ عالمگیٖر میسیج؟ ان میں تو ناقصیت ہے، ان میں تو نقص ہے، یِم ہیٚکن نہٕ أکِس گرس چلٲوِتھ کینٛہہ، یِم ہیٚکن نہٕ حُکمرٲنۍ چلٲوِتھ کینٛہہ. حالانکہِ گوتم بُدھ حُکمران تھے، لیکن وہ حُکمرانی کو مکمل طور پر نہیں چلا سکے، تِمو کٔر حُکمرٲنی باقین حوالہٕ. گوٚو یُس عملیتُک معاملہٕ چھُ، عملیت اندر تہِ چھُنہٕ اسہِ تیُتھ کانٛہہ شخصیت مِلان کینٛہہ یُس شخصیت اسہِ عالمگیٖر ہیٚکون ؤنِتھ. عالمگیٖر وہ 3 چیٖز 4 چیٖز تھاوُن چھُ یاد تۄہہِ جب عالمگیٖرت کی بات کرتے ہیں، ایک تو تاریخیت، دوٚیِم جامعیت، ترٛیِم چھُ عملیت، اور چوتھی جو ہے سو، یِم 4 چیٖز تھاوُن چھِ اسہِ یاد. وۄنۍ کرو أسۍ، بہرحال چھُ وقت بَڑٕ تیز رفتٲری سان نیران، بہٕ یِم براہ راست اتھ اِن کمپیرزن
رسول الله صلی اللہ علیہ وسلم سۭتۍ، یُتھ کال سیرت نبی صلی اللہ علیہ وسلم تعلق چھُ اور ان کی عالمگیر نبوت کی بات ہے، سب سے پہلا تقاضا سُہ تاریخ تقاضا آسان، تاریخ کیا چھُ ونان، اور جہاں تک ان کی تاریخ ہے، تاریخ ہے رسول اللہ صلی اللہ علیہ وسلم تاریخ سے محفوظ، ان کے تولد ہونے سے اور ان کے آخری کلام تک ہر ایک بات کو محفوظ رکھا گیا ہے. رسول اللہ صلی اللہ علیہ وسلم اخ اخ نقط اخ اخ کت اس آمز درج کرنے، بلکہ تبلیغ ان کی ایک ایک بات، ان کا ایک ایک کلام، ان کی ایک ایک نصیحت، ان کا ایک ایک فرمان، ان کی ایک ایک حدیث، ان کی ایک ایک حرکت، ان کی ایک ایک سکنت، ہر ایک چیز کو ریکارڈ کیا گیا ہے اور اس کے لیے صحابہ بڑی تعداد موجود. اگر تو فتح مکوک معاملہ وچو، فتح مکہ اندر اخ لچھ صحابی آسان موجود اور ان میں سے 11,000 صحابی کے نام تک درج ہے. پتہ تبا تابعین بڑ تعداد یم تمام واقعات کر پیش، تمام واقعات کر ریکارڈ اور منو ان کرک امی آئی عوامت بت کن پیش، امت اندر پیش. نبی اکرم صلی اللہ علیہ وسلم سن حجت الوداع اندر اس خطاب کر آمت کا صاف صحابی موجود یہ ناو لکھنا آمت اور جنہوں نے اس کو آگے چل کر مختلف زمانوں میں مختلف لوگوں کے ساتھ شیئر کیا ہے. تو وچو یو چن انتظام کون سد کرنا آمت بلکہ اک بڑ اورینٹلسٹ ڈاکٹر سپرنگر یہ ونان بس حیران گسان اکی شخص سندس حیات طیبہ اس کی تاریخ کو بچانے کے لیے 5 لاکھ شخصیتوں کی تاریخ کو محفوظ کیا گیا. نبی اکرم صلی اللہ علیہ وسلم ریلیٹڈ کی لوگ، ان کے ساتھ جو بھی لوگ وابستہ ہیں، ان کی تاریخ کو جمع کیا گیا، ان کی تاریخ کو محفوظ کیا گیا. حتیٰ کہ یل تو سیرت مطالعہ کرو تاجہ چھو اک کریکٹر ملان ابو جہل یمس نس کا واسطہ چھو، مگر چونکہ یہ سو واقعات اندر یون ذکر آمد امی ذکر آمد اس کی تاریخ کو بھی صحابہ کبار نے جمع کیا ہے تاکہ یل پگا واقعات بیان ین کرن تاجہ گس ام سے تاریخ تی پری پیشن کرن. اوی ڈاکٹر سپرنگر لکھان دبا 5 لاکھ لوکن ہز تاریخ آئی پیش کرن محفوظ کرن امس اکی شخص سن تاریخ محفوظ کرن خطر. تو گس یو حیران حافظہ کیا اوس، غیر معمولی حافظہ اوس پروردگار عربی کن لوکن عطا کورمت اور تم حدیث کران یاد، اور حیران کرن وول چیز محدثین کرام ہت بد حدیث یاد، ساس بد حدیث یاد، بلکہ امام بخاری کم و بیش 5 لاکھ حدیث یاد، اور یہ ساری حدیث رسول اللہ صلی اللہ علیہ وسلم سن، اور اس 5 لاکھ حدیث میں رسول اللہ صلی اللہ علیہ وسلم سن ساری سیرت ساری زندگی آم محفوظ کرنا. آغاز اندر وچان تھی قرآن اندر ذکر کرنا آمت رسول اللہ صلی اللہ علیہ وسلم زندگی ہوں، ہمیں حدیث میں بھی بہت سے نقطے ملتے ہیں ان کی زندگی کے، بہت سے گوشے ملتے ہیں، تاریخ بروہ کن، سیرت بروہ کن، مغازی بروہ کن، یمن سارنی اندر رسول اللہ صلی اللہ علیہ وسلم سن تاریخ محفوظ کرنا آمت. عربس اندر اس مشہور تم کان چیز لکھت لکھن سمجھا میوب، ان کے یہاں میوب سمجھا یہ عیب آسان اگر کان چیز لکھت تھائے. اگر اس آز کان لیکچر سے دیوان یا کان کن جائے کان پیش کران ڈیلیور کان چیز کران ہم لکھتے ہیں، مگر عربس اندر اس بڑ میوب سمجھنے یوان کہ کان انسان کیا لکھ کان چیز توے کیا کران تم کام اخ تم ساری چیز جمع تھوان ذہن اندر جمع تھوان سینن اندر جمع تھوان، اور یہی معاملہ ہے کہ عہد نبی اندر اس بوڑھ سرمایہ اس حدیث سہ کور صحابو یاد، اور یاد یوت کورک نہ کی تمو کور تاکہ ات مز گس نہ کن قسم غلطی گسن اور ان نے لکھ لیا تھا. کیاز کہ رسول اللہ صلی اللہ علیہ وسلم ارشاد مبارک فرمومت کان سو انسان جو میرے ساتھ کسی چیز کو باندھ لے، نسبت دے کسی بات کو اور وہ میری نہ کہی ہو وہ اپنا ٹھکانہ جہنم میں کر لے. ام حدیث اثر اس یوت صحابہ کے بارن پہ کہ بڑ بڑ صحابہ اس کان کت کوٹ کر نش پرہیز کران اور احتیاط کران تو کیا کر صحابہ کے بارو تم لوگ لکھر، اور فتح مکہ کے دوران بہت سی تحریروں کو لکھا گیا. حضرت عبداللہ بن عمر ابن العاص ام کور پن حدیث کریم جمع یم رسول اللہ صلی اللہ علیہ وسلم تصدیق کر، حضرت بکر صدیق اس پن صحیفہ موجود، حضرت عمر بن حزم اس پن صحیفہ موجود، اور تک صحیفہ اندر اس زکات احکام موجود، حضرت علی کے پاس اپنا صحیفہ موجود تھا، حضرت عمر ابن العاص کے پاس اپنا صحیفہ موجود تھا. یہ اس بات کی دلیل ہے کہ رسول اللہ صلی اللہ علیہ وسلم کے اقوال کو، ان کی تحریر کو ایک جگہ جمع کیا گیا تھا. یہ اس بات کی دلیل ہے کہ رسول اللہ صلی اللہ علیہ وسلم تاریخ محفوظ، اور سب سے بڑی جو پہلی اور بنیادی
بات ہے عالم گیریت کے حوالے سے، چونکہ تاریخیت یم شخص عالم گیریت کو دعویٰ کرو اس کی تاریخ جو ہونی چاہیے وہ محفوظ ہونی چاہیے، اور بڑ دلیل یہ کہ تاریخ موجود، تاریخ محفوظ، حضرت ابو ہریرہ نے ہزاروں حدیثیں روایت کیے، حضرت انس نے ہزاروں حدیثیں روایت کیے، اور آپ یہ سن کر حیران ہو جاؤ گے کہ تمہیں زبانی حدیث ایسے یاد آسان. اس میں بہت سے واقعات ہیں یم بہ ونکس کوٹ ہے کرت مگر وقت چھنہ اجازت ونکس کی. اتھے پٹھ یم پتہ صحابہ پتہ یم سن تبا یم تابعین چھ تمو تہ پکنو یہ ریکارڈ برونٹھ کن، یتھ مز بڑ بڑ تابعین ہند ناو چھ یوان، امام زہری چھ یوان، امام ہشام چھ یوان، امام قیس چھ یوان، امام عطا چھ یوان، سعید بن جبیر چھ یوان رضی اللہ تعالیٰ عنہ، یمو تحقیق کر تمن سارنی کلامن یم کلام رسول اللہ صلی اللہ علیہ وسلم اس بذریعہ صحابہ محفوظ کرمت یم تابعین نش، اور انہوں نے اس تاریخ کو محفوظ کر دیا. تک یہ حیران بوزت یل حضرت امام زہری سند لائبریری آئی اکہ جائے پہ بیکہ جائے منتقل کرنے، اونٹن پہ آئے سو لائبریری سوار کرنے، اتنی کتابیں اس کے پاس موجود تھی، اتنا اس نے ذخیرہ جمع کیا ہوا تھا. اتھے پٹھ مسلمانوں نے فن سیرت اوس اور اس کے لیے بھی ایک خاص اصول مرتب کیا گیا تھا. سو کیا اصول اوس؟ سیرت کا واقعہ اسی سے سنا جائے جس نے براہ راست رسول اللہ صلی اللہ علیہ وسلم کو دیکھا ہو، یعنی یہ کا واقعہ بیان کرے ایم گو ڈائریکٹ آسن سو واقعہ پان گچمت، یا اگر اس نے وہ واقعہ خود نہ دیکھا ہو لیکن وہاں سے سنا ہو جو قابل اعتماد ہو. پتہ تم پرسان سند پرسان آپ نے کہاں سے سنا، اس نے کہاں سے سنا، اس نے کہاں سے سنا، تم باضابطہ بٹ ات جانچ کران، پڑتال کران، تحقیق کران، اور پھر دیکھتے تھے یمن واقعہ بوجھمت تمو ان کا مشغلہ کیا تھا، تم لوگ کتنے ہیں، جو یہ چین تھی نریشن کی چین تھی اس نریشن کو انہوں نے تحقیق کی، اس کو علم و اسماء و رجال کہتے ہیں، امش تحقیق کرنا آئے اور دیکھا جائے تو اس میں دیکھا گیا کہ یہ لوگ نریٹ کران چھ ان کی تاریخ کیا ہے، ان کا مشغلہ کیا تھا، ان کا ذہن کیا تھا، ان کا چال چلن کیا تھا، ان کی یاداشت کیا تھی، وہ غیر سکہ تھے یا سکہ تھے، وہ عالم تھے وہ جاہل تھے. ہزاروں محدثین نے اس پر ساری عمریں اپنی لگا دی تاکہ یہ لوکن تاریخ ہی محفوظ کرنا جو نبی اکرم صلی اللہ علیہ وسلم کی تاریخ کو پیش کر رہے ہیں. یہ اتنی بڑی مثال آپ پوری دنیا میں نہیں دیکھو گے کہ ایک انسان کی تاریخ کو بچانے کے لیے لاکھوں انسانوں کی تاریخ کو محفوظ کر دیا گیا. یہ بڑی مثال کہ نبی اکرم صلی اللہ علیہ وسلم نبوت عالمگیر نبوت، اور اتھے پہ یہ عقلی کسوٹی آئی پہ تعمیر امہ خاطر کرنا، اور وہ عقلی کسوٹی کیا اس سو اس یہ چیز آسان ہر کسی بات کو قبول نہیں کیا جاتا تھا، کہاں حکمران اد حکمران، لیکن اگر وہ بات بھی کوئی پیش کرے نبی اکرم صلی اللہ علیہ وسلم کے حوالے سے اس کی بھی جانچ ہوتی تھی. یہ ضروری سو بادشاہ اور وہ کوئی بات کہہ دے اور یہ حرف آخر بن جائے، نہ امس بادشاہ تو تحقیق کرنے اخ مشہور واقعہ امام وقی سند حوالے بیان کرنا. امام وقی اس امام شافی استاد، ام سند مول اس خزانچی محکمہ خزانس اندر، اور یہ کرا حدیث روایت، مگر معمول اس امام وقی سند یہ پنس مالس نش حدیث بوجھا یہ اس امس منگان گواہ اخ اد مول میں اس کی بات کا اعتبار نہیں کرتا جب تک نہ یہ اپنے بات کا ایک اور گواہ لائے. یہ کسوٹی، یہ محفوظیت، یہ تاریخیت کت پہ آئی محفوظ کر، کت پہ آئی مستند تاریخ بنانا رسول اللہ صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم جس یہ سیرت چھ اس کے مواخذین کیا ہے، سب سے بڑا ماخذ جو ہمارے پاس ہے ان کی تاریخ کا وہ قرآن مجید ہے. صحابہ کے بارے حضرت عائشہ نش اے اما عائشہ رضی اللہ تعالیٰ عن اس ون تون رسول اللہ صلی اللہ علیہ وسلم سن سیرت کیا چھ، تہد اخلاق کیا چھ، تہ اتوار کیا چھ. حضرت عائشہ کران واپس کانا خلق قرآن، آپ قرآن پیٹ لیجیے، کیا تھی قرآن پران کی وہ عین قرآن ہے، وہ گونیک اسی ماخ چھ تاریخ وہ قرآن ہے، اور قرآن کیا چھ، قرآن چھ اول پیٹ آخرس تان محفوظ ہی محفوظ. اور اس کے بعد جو دوسرا ماخذ ہے رسول اللہ صلی اللہ علیہ وسلم کی تاریخ کا وہ حدیث ہے، وہ حدیث ہے، اور اس حدیث میں بھی آپ دیکھ لیجئے کتنی کتابیں ہیں، ان کی سندیں دیکھ لیجئے کس سند سے تہد آمد اہتمام کرنا، امام بخاری کو دیکھ لیجئے، امام مسلم کو دیکھ لیجئے امش تی سند کیا چھ سیف کرنا، امام مالک کو دیکھ لیجئے یل تم موتا امام مالک لیش تمو ہو شین ہتن فقہ کرام سو کتاب شین ہتن فقہ کرام، امام بخاری یہ پنی کتاب ترتیب دچ، اس کے بعد ان کے شاگرد نے اس کتاب کو 60,000 شاگردوں کے سامنے پیش کیا ہے. یہ شو تاریخیت رسول اللہ صلی اللہ علیہ وسلم سنز، اتھے پہ لکھان مارغات
یس آکسفورڈ یونیورسٹی ہند پروفیسر ونان کہ میں حیران ہوں اس بات سے کہ رسول اللہ صلی اللہ علیہ وسلم سن تاریخ کت لکو جمع کرم اور اس تاریخ میں اپنا نام درج کرنا یہ اپنے لیے ایک اعزاز ہے، حالانکہ مارگاؤ چھ دقیق حملہ کران رسول اللہ صلی اللہ علیہ وسلم پہ اور اتھے پہ جان ڈیون یہ بیاکھ اورینٹلسٹ یہ ونان بلا شبہ پور دنیا من رسول اللہ صلی اللہ علیہ وسلم شخصیت جن پر ان گنت کتابیں لکھی گئی ہے، ان کتاب تاریخ ان پر مرتب کی گئی اور ان کی تاریخ سب سے محفوظ ہے، یہ پہلی بات ہے تاریخیت کے اعتبار سے۔ سیرت محمدی کا دوسرا پہلو ہے کاملیت، اگر کا عالمگیر نبی آسی اس میں کاملیت ہونی چاہیے، اگر سو کامل آش نکیں وہ ہمارے لیے نمونہ نہیں بن سکتا، اور ان کے کامل ہونے کے حوالے سے بہت سی کتابیں لکھی گئی ہے، چاہے امام ترمذی سن شمال ترمذی استن زاد الماد استن ابن القیم سن قاضی عیاس الشفا استن، ان ساری کتابوں میں ان کے گھر کے احوال بتائے گئے ہیں اور اس میں وہ ساری چیزیں بیان کی گئی ہیں جو ایک انسان کے لیے آئیڈل ہونے کے لیے ضروری ہے۔ اور حال یہ چیز کہ اخ انسان اگر خبر کوت رت آس مگر یم تم پنہ خاندار ست لمحہ گزارم وہ کبھی نہیں چاہے گا کہ وہ لمحے کسی کے سامنے بیان کیے جائے۔ رسول اللہ صلی اللہ علیہ وسلم نو آسان نو ازواج مطہرات اور ان کی زندگی وہ ان ازواج مطہرات نے پوری دنیا کے سامنے پیش کی، کیازی یہ اس کامل نبی، تاکہ ہر ایک وہ چیز امت کے سامنے پیش کی جائے جو ان کو زندگی کے ہر لمحے میں درکار ہو، اچھا ونا کاملیت۔ اور اس میں بھی رسول اللہ صلی اللہ علیہ وسلم آپ دیکھ لیے کتنے کامل تھے، اگر تھی مکک دور تھی وچو مکہ کس دورس اندر ترون ورین تبلیغ کران اور اس 13 سالہ زندگی میں پور مکہ مخالف گسان، کبھی کبھی ایسا بھی ہوا کہ گردن اندر رز تراؤن اور یہ آئی امی آئی 4 دن کہ رسول اللہ صلی اللہ علیہ وسلم چشمان مبارک درائی نیبر، کبھی کبھی اونٹ کی اوجڑی ان کے سر مبارک پر ڈال دی گئی اور واریاہ ظلم آپ کرنا اور بہت سے تانے کشے گئے، مگر حال کیا چھو اک چیز اس کے باوجود بھی ان پر امین اور صادق ہونے پر کوئی حرف نہیں اٹھتا، کوئی انگلی نہیں اٹھاتا، یہ کاملیت۔ کتنا بھی بڑا دشمن کیوں نہ ہو مگر رسول اللہ صلی اللہ علیہ وسلم اس کریکٹر پیش کر سو کریکٹر کیا اس تم ایس امین تم ایس صادق اور یہ عالمگیر نبی ہونے کی سب سے بڑی دلیل ہے کہ دشمن تو یم کتن اعتراف کران کہ امس امین تو امس صادق آن بیا کم۔ اس کے بعد جامعیت کی بات کرتے ہیں، ہم کل جامعیت کی بات کرتے ہیں، رسول اللہ صلی اللہ علیہ وسلم سے زندگی اس یہ جامعیت سے بری ہوئی تھی، اس میں دنیا کی بھی رہبری تھی اور آخرت کی بھی رہبری تھی، یہ اس تمام پیغمبر نچوڑ، اس میں حضرت یوسف کی خوبصورتی بھی تھی، اس میں حضرت موسیٰ کا جلال بھی تھا، اس میں حضرت ابراہیم کا صبر حضرت ایوب کا صبر بھی تھا، اس میں حضرت ابراہیم کی آزمائش بھی تھی، ہر ایک پیغمبر کا کوئی نہ کوئی جو نقطۂ جو سینٹر ہوتا ہے سینٹر جو آسان سوس رسول اللہ صلی اللہ علیہ وسلم زندگی اندر موجود، اور یہ کامل نبی ہونے کی ایک سب سے بڑی دلیل ہے وہ جامعیت تھی، تمام پیغمبروں کی جو جامعیت تھی وہ رسول اللہ صلی اللہ علیہ وسلم میں ان میں سمائی تھی۔ اور آپ دیکھ سکتے ہو سیرت پہ غور کیجئے، اگر جو درسگاہ پیغمبر اعظام نے قائم کی جو درسگاہ وہ ایک محدود درسگاہ تھے، وہ یونیلیٹر درسگاہ تھے، مگر تم درسگاہ اس نبی اکرم صلی اللہ علیہ وسلم قائم کر وہاں پہ حکمران بھی نکلے، وہاں پہ فقہا بھی نکلے، وہاں پہ بڑے بڑے تقوی گزار بھی نکلے، تدرا ابوبکر صدیق تھے، تدرا حضرت عمر تھے، تدرا حضرت علی تھے، تدرا حضرت عثمان تھے، تدرا حضرت سلمان فارسی تھے، تدرا ابوذر غفاری تھے، تدرا حضرت عائشہ تھے، اور بڑے بڑے شاہ سوار بھی وہاں سے نکلے، وہاں سے خالد بن ولید بھی نکلا ہے، عمر بن العاص بھی نکلا ہے، سید بن ابی وقاص بھی نکلا ہے، وہ نبی اکرم صلی اللہ علیہ وسلم سنزی نبوت اس عالمگیر نبوت، کیوں یہ ملٹی ڈائمنشنل تھی، اس میں صرف ایک بات پر فوکس نہیں تھا، اتھ اس دنیا تمام شعب آمد محیط کرنا۔ اور اس کے بعد عملیت، مے کور ون کنسائز جو معاملہ چونکہ ٹائم گو ام پت عملیت معاملہ، اور عملیت کے حوالے سے آپ یاد رکھ لیجیے جو پیغام رسول اللہ صلی اللہ علیہ وسلم نے پیش کیا سب سے پہلے انہوں نے اس پر خود عمل کیا، تمو ون دہس اندر 5 نماز فرض، مگر تم نے پانچ نماز پڑھان کی، تم نے 8 نماز پڑھان، اس میں تہجد بھی آتی ہے، اس میں چاشت بھی آتی ہے، اس میں دیگر نوافل بھی آتے ہیں، یہ اس نے یہ معاملہ کی بہ پر پان اجے نماز تو ہم پور نماز پر نہیں، ایک عالمگیر نبی ہونے کی حیثیت سے انہوں نے خود کو یہ ثابت کیا کہ بہ یہ باقی نمن اس پر میں خود پہلے عمل پیرا ہو جاؤں۔ اگر صدقہ زکات کی بات کرے نبی اکرم صلی اللہ علیہ وسلم کہاں زاں خزانہ جمع کرمت کی، جو بھی ان کے گھر میں تھا تم بگروا، حتیٰ کہ اس ورک راشن اس ادا کرنے
بيت المال طرف رسول الله صلى الله عليه وسلم سوس نو وريس پوشان كي بلكي نسبي وريوس يو راشن مقلان تي كيا اوس اسان يوش تو سايل اوس شما رسول كاين تسنش كان سوال كرن خطر نبي اكرم اوس تمن ديوان حتى كي اك دو شو اك صحابي پنن اك قميص اك بهترين قميص ديوان رسول الله صلى الله عليه وسلم اك بیا اک صحابی چھ اتی آسان چھ ونان دسوسن تاکس اصل قمیض لگت بہترین قمیض لگت نبی اکرم چھ قمیض شانو پیٹھ بون والان اور امس صحابی اس دیوان یہ اس تمن دنک انداز اتھے پیٹھ روزک معاملہ وچھتو روز ونک فرض چھ مگر تمن ونک ماہ رمضان روز تھو مگر پان اس ہر ہفتہ روزان بریسوار روزدار تو بیس روزان ژندروار روزان ایام بیزک روزدار تھی روز تھی تھوان ذی الحجک روز تھی تھوان عاشورک روز تھوان محرمک روز تھوان گو اس پیغمبر اس یہ عملیت کے حوالے تاریا کامل انسان اور یہ بڑی دلیل ہے عالمگیر نبی ہونے کی حیثیت سے. آج اس ٹاپک اس بہترین ٹاپک اس اور اس پر آپ کو مزید بھی مطالعہ کرنا چاہیے اور اس پہ مزید تحقیق بھی کرنی چاہیے. ات مز ختم بہت معاملہ اس امک تک میں کچھ جزیات پیش اور اس کے حوالے سے عالمگیر نبی ہونے کے حوالے سے بھی بہت جزیات کو میں نے پیش کیا اگرچہ واریاہ انڈر پر کنسائز کروں یہ اس دون حصوں میں اگر یہ ٹاپک گھا الگ الگ ختم بہت الگ چیز اخ عالمگیر الگ چیز اخ اگر الگ الگ بیان کر نمو ات پہ گھا انصاف تو بہت معذرت کا مے ہوک پور پر انصاف ات پر کرت کی واریہ کت آئی کی مے پیو کنسائز کر وقت ووت نماز سند پروردگار منگو پروردگار تین بزد عمل کر توفیق ربنا تقبل منا انک انت السمیع العلیم. جزاک اللہ خیر جزا اس محترم سرفراز صاحب چونکہ مے پانس باسان کہ اس یہ ٹاپک اس یہ دون سیشنن مز تھون کیاز کہ ختم نبوت ڈفرنٹ ٹاپک تو عالمگیر حوالہ مطلب ورلڈ لیولہ ہند مطلب نبی پاک صلی اللہ علیہ وسلم مطلب ایز اے رول کیا یا کرنٹ سنیریوس مز کیا تمیک تھوڑا ڈفرنٹ موضوع تو چونکہ وقت کمی تو سوال اخ محترم سجاد صاحب کہ ختم نبوت پر کس عالم نے عالمی کام کیا جس کا اعتراف باطل نے بھی کیا ہے مطلب ورلڈ لیول پہ کم عالمن کر ختم نبوتس پہ کام دو کام کر مگر دون نمایاں کام اخ مولانا سلام اللہ امرتسری علیہ رحمہ سن کام واریا بہترین کام اور انہوں نے مباحث کیے ہیں انہوں نے مناظرے کیے ہیں اور انہوں نے براہ راست غلام احمد قادیانی سے مناظرہ کیا ہے واریا اصل کام کرمس اور اس کے بعد اسلام علیہ امرتسری کے بعد مولانا مودودی نے اس پہ کام کیا ہے جنہوں نے ختم نبوت کتاب لکھی اور ختم نبوت کا مسئلہ لکھا نبوت کا مسئلہ لکھا کتاب اور تر پر آئی تمہیں پتہ فرسٹ لکھنے اور پھر وہ پتہ گئی سو تبدیل. اس حوالے سے آپ ڈاکٹر اسرار کا بھی انٹرویو پڑھ سکتے ہیں. ڈاکٹر اسرار لکھان کہ جب تمہیں فرسٹ آئی لکھنے اور ہم نے واریاہ کور جلوس جلسے کر تو اس کے پھر بعد گورنمنٹ کو مجبور وہ فاسی عمر قید میں تبدیل کرنے کے لیے اور ستر پت مولانا مودودی نے فائدہ اس عمر قید میں انہوں نے پھر تفہیم القرآن لکھ لی. وہ دو بڑی شخصیتیں ہیں مولانا ثناء اللہ امرتسری علیہ رحمہ اور مولانا مودودی انہوں نے بہت ہی عمدہ کام کیا ہے. آپ ان کے کام کو پڑھیے ان کے کام کو دیکھیے تحقیق کیجیے اس کام سے پور عالمس اندر یہ بہترین کام کر حالانکہ بہت سے لوگوں نے کام کیا ہے مختلف مواقع پر مختلف زمانہ اندر مگر یوت جامع تحقیق یمو دویو چھ کرمس کسی اور نے. بالکل بالکل چونکہ ٹاپکس دوران کرو تھی بدھزم ذکر تت رلیٹڈ مطلب مے باسی واریاہ اصل پوائنٹ کرو تھی واریاہ اصل پاٹھ ایکسپلین چونکہ اگر چائنا ونکس نظر تراو کرنٹ سنیریوس مز مطلب دے ہیو گاٹ اے سبسٹیکیٹڈ مطلب ٹیکنالوجی اینڈ آل دوز تھنگس تو مگر اگر بدھزم تم بدھس کر ایز عالمگیر نبی تسلیم کی اگر تم عالمگیر نبی تسلیم کرن تم آن آج تک پکنان تم تعلیم مگر اگر تم تعلیم پکنان پھر تم جنگل اندر گھن یہ ساری ٹیکنالوجی گھس خراب. بالکل بالکل ات رلیٹڈ میں تھوڑا کنفیوژنس کی فار ایگزامپل شایولن ٹیمپل چائنا مطلب تمہ بڑ تعریف آسان کر مطلب کشر پہ مطلب ایون کہ بہت ڈاکمنٹری اک وچان یوٹیوبس پہ کہ کی پیرنٹس تم تہ چائنا مز مطلب اکس ورس خطر کمپلیٹلی شرین مطلب شایولن ٹیمپل سوزان مطلب تمیک پہ کہ بدھزم شالن شالن ٹمپلس اندر جزیاتن اندر کم از کم کشر پہ سو چونگ تھا زندہ اور سو چونگ صرف شالن ٹمپلس اندر زندہ یا تھی کی شاخ ہے تھی کی درسگاہ بوجھ تو یہ شالن ٹائپس پہ یا جائے ونکس تج بدھزم کی چیز زندہ یہ لداخس اندر تو آج تم تین تربیت گاہ آج تندہ مگر رجحان اس آج لکن ہند سہ بدھزم نش دور کی بدھزم ہکان سو ازکس دورک سو پیغام تمہیں پیش کر رکوائرمنٹ
وہ ان کو واپس لے جاتا ہے وہیں پہ. اور اس ازیک دورس اندر اس سائنٹیفک ٹیکنالوجی ہند دور اس میں یہ بالکل فٹ نہیں بیٹھتا. یہ کہ قبول چھ ازیک جوان کرنے خاطر تیار. اس ہاں کیا چھ بالکل نبی اکرم صلی اللہ علیہ وسلم عالمگیر نبی, اس کی وجہ کیا ہے؟ اس کی وجہ یہ ہے کہ تم چھ دعوت دیوان از کے زمانے سے اندر افلا کیوں نا افلا ينظرون الى الابل کیف خلقت, یہ چھ بیولوجی کن دعوت. یہ بالکل دعوت چھ بالکل دیوان نبی اکرم صلی اللہ علیہ وسلم یوز از کے زمانے. اور جو باقی لوگ ہیں مے وون ژور چیز تھون چھ یاد اس تاریخیت قابلیت عملیت بڑ عام چیز. بالکل اگر ہم تاریخ کی بات کریں اس پر کوئی اترتا ہی نہیں, کہوں چھ بالکل اترانی آتا اگوان کسی پوائنٹس پہ, کیونکہ کسی کی تاریخ اتنی مستند اور محفوظ نہیں ہے جتنی تاریخ مستند اور محفوظ رسول اللہ صلی اللہ علیہ وسلم بالکل سنز. اتنی فریاد کوئی صٲبن چھ تاریخ محفوظ نہیں ہے. فریاد صٲبس چھ سوال اگر سیاد صٲب مایک کرن ون منٹ بہتر گیاو تی تُہۍ ہیٚکِو مایک ان میوٗٹ کٔرِتھ سجاد صٲب السلام علیکم. وعلیکُم وعلیکُم السلام السلام ورحمتہ اللہ. مےٚ حظ چھُ اکھ سوال یُس عام طور پر اَسہِ جوانن منٛز چھُ یہِ سوال آسان, مےٚ چھُ جوانن سۭتۍ کتھ کران حظ. یِم تہِ فرقہٕ أسۍ وٕنکیٚس وَنو ختمہِ نبوتس پٮ۪ٹھ دعوا دار چھِ, یِم ختمہِ نبوتس پٮ۪ٹھ کٲم وٕنکیٚس کران چھِ دعوا دار چھِ, اگر أسۍ وٕچھان چھِ أہنٛدیو بُزرگو چھِ أسۍ وَنو أہنٛدٮ۪ن کِتابن منٛز چھُ تِمو چھا تِم کلمہٕ پرنٲومٕتۍ یا نہ چھا, مگر کِتابن منٛز چھُ یِمن, چاہے سُہ پتہٕ چشتی رسول اللہ ٲسِن یا اشرف علی رسول اللہ. تہٕ تۄہہِ بہرحال کیاہ چھُ؟ یِم چیٖز چھِ آمٕتۍ کِتابن اَندر. اگر اَتھ پٮ۪ٹھ أسۍ کَتھ کَرنہِ بیٚہمو تیٚلہِ نیرِ نہٕ اَتہِ نیرِ نہٕ کانٛہہ پَتہٕ کانٛہہ ہیٚکہِ نہٕ پَتہٕ کَتھٕے کٔرِتھ خدیو نبوتَس, کیٛازِ یہِ نے ایسے ایسے دعوے کیے ہیں, ایسے ایسے کلمے آگے آ رہے ہیں کہ اِنسان چھُ حٲران گژھان, چاہے وہ اشرف علی کیٛاہ تھانوی علیہ رحمٰن کہِ حوالے سے ہو, چاہے رشید گنگوہی کہِ حوالے سے ہو, چاہے پھر باقین معاملاتن اَندر ییٚلہِ پَتہٕ خۄدایتُک دعوا تہِ آو کرنہٕ, حلولُک دعوا تہِ آو کرنہٕ, یہِ نیرِ بدل ٹاپِک اکھ, پَتہٕ چھُ وۄنۍ تُہۍ میں ہوں میں تُہۍ ہوں, ییٚلہِ رشید گژھِ بالکل بدل بالکل اکھ معاملہٕ اکھ. بہرحال یہِ چھُ آن رِکاڈ معاملہٕ, اَتھ پٮ۪ٹھ کَرو وۄنۍ ڈِسکَس کینٛہہ, یہِ اگر الگ یہِ کَرنہٕ تہٕ یہِ چھُ آن رِکاڈ گژھِ پَتہٕ گژھِ مُشکِل, اَتھ پٮ۪ٹھ کَرو نہٕ کَتھ کینٛہہ, یہِ بَنہِ اکھ بدل اکھ معاملہٕ اکھ, تُہۍ سَمجِو یہِ چیٖز, بالکل یہِ یہِ چھُ چھُ بَنہِ سنگیٖن فِکر ٹاپِک اکھ. نہ نہ یہِ گژھِ بالکل اَسہِ گژھِ نہٕ فوت, اَسہِ گژھِ مقصد فوت, یہِ اَسہِ بالکل اَصٕل حظ. چھُ اَسہِ اگر مقصد کٲنٛسہِ پاٹسِپینٹ سوال آسہِ أزکِس ٹاپِکَس رِلیٹِڈ تہٕ چوٗنٛکہِ اَسہِ نِش چھِ 2-3 مِنَٹ تہٕ أسۍ کَرو یہِ کَنکلوٗڈ یہِ أزیُک سیشَن, نِماز دِژ قریٖب چھُ واتٕنۍ. حقیٖقت اکھ, یِم دعوا چھِ کران آز تہِ خدمت نبوتُک, اگر تِہنٛدٮ۪ن عالمن ہِنٛز یِم تِہنٛدۍ پیرو تہٕ پٔتِم تِہنٛدۍ اسلاف چھِ اور ان کی باتیں سُنیں گے یا ان کی کتابیں پڑیں گے, تیٚلہِ تسلی ہِش گژھان یِمو کیٛاہ کٲم چھِ کٔرمٕژ. یہِ تو بڑے بڑے دعوے کر رہے ہیں مگر پتہٕ پتہٕ یہِ یِم کتھ کرنہٕ تہٕ, مگر بہرحال چھُ اسہِ, أسۍ کرو مثبت پہلوس کُن کرو أسۍ رجوع تہٕ یتھ پٮ۪ٹھ کرو أسۍ پتہٕ پننٮ۪ن ذٲتی نِشست چھِ آسان اسہِ پننہِ, انشاء اللہ مسلم تگن ہٮ۪کو أسۍ یِمن پٮ۪ٹھ برپوٗر ڈِسکشن کٔرِتھ. اس حوالے سے ثناء اللہ امرتسرن چھِ واریاہ اصل کٲم کٔرمٕژ, واریاہ اصل کٲم, مگر ڈِبیٹٕس کیے ہیں, وہ چیلینجز کٔرمٕتۍ احمد أمِس غلام احمد قادی ہس, واریاہ چیلینجز کٔرمٕتۍ, بہت کام کیا ہے, اور پتہٕ سُہ تحقیق طلب کٲم چھِ کٔرمٕژ سُہ چھِ مولانا مودوٗدیٖن کٔرمٕژ آہِر احمد, بہتریٖن کٲم, عقلی دلایل پیش کیے ختمہِ نبوت پر, تُہۍ پٔرِو سیرت سرور عالم, بہتریٖن کٲم آمٕژ کرنہٕ, واریاہ اصل کٲم کٔرمٕژ. آ بِلکُل, چوٗنٛکہِ سوال چھُنہٕ شاید کانٛہہ تہٕ نِماز تہِ ہیٚژٕن نزدیٖک واتٕنۍ, 2 مِنَٹ روٗد نٮ۪مازِ تہٕ اِنشاء اللہ تعالیٰ آیَن تہِ آسن یِتھی سیشنٕز نبی پاک صلی اللہ علیہ وسلم سیٖرتَس رِلیٹِڈ, چوٗنٛکہِ پَتھ کُن تہِ کٔرۍ اَسہِ واریاہ ٹاپِک, أسۍ چھِ زیادہ مشکوٗر سرفراز صٲب کیونکہِ سرفراز صٲبُن یُس ٹاپِک چھُ آسان یہِ چھُ واریاہ آسان اٹریکٹِو, خبر مےٚ چھےٚ یہِ پَنُن باسان اِنڈِجوَل لیولہِ پٮ۪ٹھ بہٕ چھُس واریاہ مُتٲثر گژھان کیونکہِ یِم چھِ کَرَنٛٹ سِنیروس رِلیٹِڈ تِم پویِنٛٹٕس اَنان یِم نہٕ ذہنَس منٛز آسانٕے چھِ, فار ایٚگزامپٕل أزکیُک یُس یِمو پویِنٛٹ کوٚر مطلب چایناہَس رِلیٹِڈ تہٕ یہِ تہِ اوس واریاہ مطلب واریاہ مطلب نہ سُہ چُنا ہوا اکھ سُہ پویِنٛٹ کوٚر یِمو, تہٕ اُمید چھِ کہِ برونٛٹھ کُن تہِ کَرن یِم پَننہِ نالیج سۭتۍ اَسہِ فیضیاب, تہٕ مےٚ باسان أزیُک سیشَن کَرو ییٚتھی اِختِتام چوٗنٛکہِ نِماز تہِ وٲژ. سرفراز صٲب تُہۍ کٔرِو اِختِتٲمی دُعا تہٕ أسۍ یِمو رۄخصت أزکِس سیکشَنُک. اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. ربنا اننا آمنا فاغفر لنا ذنوبنا وقنا عذاب النار. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة انك انت الوهاب. سبحان ربك رب العزة عما يصفون والسلام على المرسلين والحمد لله رب العالمين.